قصۂ مختصر، یِیَم نا سُہ مدن وار، دِیَم نا بالہِ دیٖدار، یِیَم نا سُہ مدن وار، دِیَم نا بالہِ دیٖدار، یِیَم نا سُہ مدن وار، دِیَم نا بالہِ دی۔ مےٚ للوُن اشکُنُے نار، دِیَم نا۔ نہ، وۄنۍ پٔرِو سٲری، وۄنۍ گوٚو نا واریاہ ٹایم۔ وۄنۍ کٔرِو یِکوَٹَے زارٕ پار سٲری۔ مےٚ للوُن اشکُنُے نار، دِیَم نا بالہِ دیٖدار، یِیَم نا سُہ مدن وار، دِیَم نا۔ مےٚ گوم دِل تمبلٲوِتھ، مےٚ گوم دِل تمبلٲوِتھ، ژوٚلُم ارمان تھٲوِتھ، آگا ژوٚلُم ارمان تھٲوِتھ، بہٕ چھُس نا لول بیمار، دِیَم نا بالہِ دیٖدار، بہٕ چھُس نا لول بیمار، دِیَم نا بالہِ دیٖدار۔ مےٚ للوُن اشکُنُے نار، دِیَم نا۔ دَپُس وٕچھن کر خوٗبصوٗرت، وٕچھن کر خوٗبصوٗرت، دِلس ژَلہِ ہٮ۪م کدوٗرت، دِلس ژَلہِ ہٮ۪م کدوٗرت، تَوَے بالہِ چھُم نہٕ قرار، دِیَم نا بالہِ دیٖدار، تَوَے بالہِ چھُم نہٕ قرار، دِیَم نا۔ یِیَم نا سُہ مدن وار، دِیَم نا بالہِ دیٖدار۔ دَپان چھُ چاوان مہی عرفان، چاوان مہی عرفان، کینٛہہ مس گٔے کینٛہہ چھِ دیوان، کینٛہہ مس گٔے کینٛہہ چھِ دیوان، چھُ چاوان مہی عرفان۔ ؤنِو، ؤنِو، چھُ چاوان۔ کینٛہہ مس گٔے کینٛہہ چھِ دیوان، کینٛہہ مس گٔے کینٛہہ چھِ دیوان، کینٛہہ کھست در انتظار، یِیَم نا بالہِ دیٖدار، کینٛہہ کھست در انتظار، دِیَم نا۔ مےٚ للوُن اشکُنُے نار، دِیَم نا۔ ولو للوت کچھے بو، ولو للوت کچھے بو، بہٕ پاین سروندیو، آگا بہٕ پاین سروندے، مےٚ کوٚرتھم ضایہِ لۄکچار، دِیَم نا بالہِ دیٖدار، مےٚ کوٚر۔ کوٚرتھم ضایہِ لۄکچار، دِیَم نا بالہِ دیٖدار۔ مےٚ للوون عشقُنٕے نار، دِیَم نا۔ بنیامٕژ خاص شیرس، بنیامٕژ خاص شیرس، بہٕ لولہ پانہٕ پٲرس، بہٕ لیلا پانہٕ پٲرس، وٕچھن کر آدنُک یار، دِیَم نا بالہِ دیٖدار، وٕچھن کر آدنُک یار، دِیَم نا۔ اگر لولہٕ ؤنۍہوس مےٚ للوون عشقُنٕے نار، دِیَم نا۔ ولو یوسف میانہِ، ولو یوسف میانہِ، گٔج زلیخا لول چانہِ، گٔج زلیخا لول چانہِ، بہٕ وتھرے مۄہر تہٕ دیار، دِیَم نا۔ بہٕ وتھرے مۄہر تہٕ دیار، دِیَم نا۔ کیازِ مےٚ للوون عشقُنٕے نار، دِیَم نا۔ ہا از ہا یلہٕ چھُے عشقہٕ دربار، از ہا یلہٕ چھُے عشقہٕ دربار، عشق حسنس خریدار، عشق حسنس خریدار، وۄنۍ کتہِ روٗد دۄگی نیار، دِیَم نا۔ وۄنۍ کتہِ روٗد دۄگی نیار، دِیَم نا بالہِ دیٖدار۔ مےٚ للوون عشقُنٕے نار، دِیَم نا۔ از ہا لوٚگمُت عشقُن سوز، از ہا لوٚگمُت عشقُن سوز، ژٕ رجبو کن دِتھ بوز، ژٕ رجبو کن دِتھ بوز، از ہا دینایہِ سانہِ تار، دِیَم نا۔ از ہا دیناوِ سانہِ تار، دِیَم نا بالہِ دیٖدار، یِیَم نا صمد انوار، دِیَم نا۔ ہے کیازِ مےٚ للوون عشقُنٕے نار، دِیَم نا۔ بہٕ چھُس نا لول بیمار، آہا دِیَم نا۔ یہِ وَنُس بَڑِ پَہَن، بہٕ چھُس نا لول بیمار، دِیَم نا۔ اللهم ارحم حالنا وارحم عيالنا واهد أولادنا، یا اللہ واحفظ أموالنا۔ اللهم يا حفيظ يا فياض من جميع البلايا والأمراض۔ اللهم أحينا على الإسلام، یا اللہ وأمتنا على الإيمان۔ فالله خير حافظا وهو أرحم الراحمين۔ آمين بجاه النبي الأمين. وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين۔ ذی عزت، قابل قدر، ذوی الاحتشام، مکرمی محترم المقام حضرت مولانا جاوید احمد مرکزی صاحب و ذی عزت قابل قدر برادرم حضرت مولانا محمد اشفاق مرکزی، امام مسجد، جملہ اراکین اوقاف، عزیز بزرگو، نوجوان دوستو، پردہ نشین اسلامی ماجو بیٚنیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ خیرا جزا فاحسن الجزا، اسعدکم اللہ فی الدارین۔ اللہ تعالیٰ ہس کُن بے حد حمد و ثنا، ییٚمۍ پاک عظمت وٲلۍ شان وٲلۍ پروردگارن اسہِ سارنٕے یتھ عظیم الشان مسجد پاکس اندر نمازِ مغرب پتہٕ مجلسِ محفلِ مولودِ رسولِ کائنات صلی اللہ علیہ وسلم منعقد کرنُک توفیقِ رفیق عطا کوٚر۔ حمد و ثنا پتہٕ بٔنِن لاتعداد درود و سلام بر ذاتِ آقائے نامدار، تُہنٛدِس تہٕ میٲنِس دِل کِس قرار، چشمن ہٕنٛدِس شہجار، احمدِ مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس ذاتِ مبارکہس پٮ۪ٹھ، یسٕنٛدِس عشقس، محبتس، لولس اندر أسۍ سٲری جمع سپدے۔ اللہ تعالیٰ بوٗزِن سٲنِس جمع گژھنس، تھٲیِن اجابت۔ یہِ بٔنِن سانہِ خٲطرٕ ذٔریعہ ہدایت، یہِ بٔنِن سانہِ خٲطرٕ ذٔریعہ نجات۔ رب کٔرِن تُہنٛدٮ۪ن میانٮ۪ن گۄنہن مغفرت، سانٮ۪ن سہون خطہن لغزشن بخشن معٲفی، سانٮ۪ن عٲبن کٔرِن پردٕ پوشی۔ حق ونُن، حق بوزُن، حقس پٮ۪ٹھ دِیِن اسہِ سارنٕے عمل کرنُک توفیق۔ پننٮ۪ن یِمن زِٹھٮ۪ن ہٕنٛز سپدے حُکمن دعوت، بہٕ سپدیوس حاضر خدمت۔ مختصر کینٛہہ گُزٲرِشات ہٮ۪تھ تُہنٛدِس خدمتس اندر۔ ہر ؤریہِ چھِ یہِ بستی محفلِ مولوٗدُک سنٛز کران۔ از تہِ چھُ یِمو مجلسِ مولوٗدُک سنٛز کوٚرمُت۔ اللہ پاک کٔرِن اسہِ یتھ مجلسہِ منٛز بیہنس، بوزنس اور پننہِ امہِ رحمتُک تہٕ کرمُک وسیلہٕ کٔرتن اسہِ سارنٕے یتھ مجلسہِ قبوٗل۔ مختصر عرض کرٕ بہٕ، تِکیازِ واز بوٗز تۄہہِ قبلہ مولانا اشفاق احمد مرکزی صٲبنہِ زبٲنۍ تہِ، جاوید صٲبن تہِ ما آسن کینٛہہ گُزٲرِشات کٔرمٕتۍ۔ تہٕ بہٕ کرٕ ڈائریکٹ مولوٗد شریٖفس تلاوت اور أتھۍ مولوٗدس کرٕ بہٕ تشریح تہِ مٔنٛزۍ مٔنٛزۍ، ییٚمہِ سۭتۍ اللہ پاک کرِ انشاءاللہ ضروٗر تُہنٛدۍ تہٕ میٲنۍ حاجت روا۔ یہِ مجلس چھِ یہِ بستی اوے موٗجوٗب کران، تِکیازِ واریاہ معاملات چھِ آسان انسانس گامس اندر تہِ، ذاتس سۭتۍ تہِ۔ تِمنٕے معاملاتن حل گژھنہٕ خٲطرٕ چھِ أسۍ یِم ہِش مجلس منعقد کران، تاکہِ اللہ تعالیٰ ہس کُن چھُ بدستِ دعا گژھان، رب کٲسِن اسہِ سٲری غم تہٕ پریشٲنی۔ الگ الگ چھِس نہٕ أسۍ ہٮ۪کان ؤنِتھ کٲنٛسہِ ہٕنٛز، تِکیازِ یتھ مجلسہِ منٛز آسن واریاہ تِم، یِم وٕنکٮ۪ن پریشان آسن، غمگیٖن آسن، یا اللہ تعالیٰ ہن آسہِ تِمن کانٛہہ آزمٲیش ترٲومٕژ، تہٕ اللہ تعالیٰ کٔرِن تِمن تمام افرادن آزمٲیشہِ منٛز آزاد۔ یِہوٚے چھُ روزان اسہِ یتھ مجلس سۭتۍ وابستگی۔ دوستو، ڈائریکٹ کرٕ بہٕ مولوٗد شریٖفٕچ تلاوت۔ مےٚ چھُ تۄہہِ ووٚنمُت، ییٚتٮ۪ن تہِ مجلس مولوٗد چھُ گژھان منعقد، اللہ پاک سٕنٛز رحمت چھِ اتھ مجلس آسان أنٛدۍ أنٛدۍ نژان اور رحمتٕکۍ ملک چھِس گتھ آسان کران۔ فرمووُکھ، ییٚتٮ۪ن جگہس، یتھ جایہِ، یتھ مسجد، یتھ علاقس منٛز محفلِ مولوٗد پرنہٕ چھُ یِوان، أکِس ؤریس چھُ تتھ علاقس پنٕنۍ حفاظت کران پروردگار۔ أسۍ تہِ تھاوو اُمید انشاءاللہ یِہے، تِکیازِ پرن وول چھُ گۄناہ گارٕے، نابکارٕے، تہٕ بوزن وٲلۍ چھِ انشاءاللہ باشعوٗر انسان۔ اللہ تعالیٰ کرِ ضروٗر تُہُنٛدُے آمیٖن قبوٗل اور اسہِ کرِ ییٚمہِ مجلسہِ ہٕنٛدِس رحمتس، برکتس، فضیلتس اُمیدوار۔ یہِ مجلس گژھِ نہٕ زانٛہہ کُنہِ ؤریہِ ترٛاوٕنۍ، چاہے پرن وول کُس تہِ آسہِ، کُس نہٕ آسہِ، مگر یتھ مجلس گژھِ ضروٗر لول برُن۔ تِکیازِ ییٚتہِ گژھِ نہٕ یہِ ونُن، اگر کٲنٛسہِ گژھو رۄپیہِ 50، رۄپیہِ 100 منٛگنہِ، سُہ چھُ دپان، "ییٖتۍ پونٛسے گٔے جمع، تۄہہِ کیٛاہ کوٚروٕ یِمن؟" ییٚلہِ تٔمِس پننِس ہتس کُنُے نظر آسہِ، تُہۍ دٔپۍزیو، یہِ چھُنہٕ لول ہٮ۪تھ تیٚلہِ مسجد منٛز یِوان کینٛہہ، تِکیازِ اگر أمِس نبیَس سٲنۍ زندگی تہِ لگہِ، پونٛسن ہٕنٛز چھنہٕ کتھے، اگر تٔمِس سانہِ رگن ہُنٛد اکھ اکھ قطرٕ تہِ لگہِ، تتہِ کیٛاہ پونٛسس وُکت، ییٚتہِ رسوٗلِ خۄداے سُنٛد لول تہٕ محبت آسہِ۔ توے کرٕ بہٕ گُزٲرِش، تُہۍ تہِ ٲسۍزیو محبت سانٕے یتھ مجلس لول بران۔ اللہ پاک کرِ ضروٗر انشاءاللہ اسہِ تہِ ییٚمہِ کِس رحم و کرمس اُمیدوار۔ تو دوستو، مجلس مولود چھِ عظمت واجِنۍ مجلس۔ سارنٕے وظیفن چھُ سر محفل مولود۔ وظیفن، وظیف معنی یِم تہِ وظیف دُنیاہس منٛز پرنہٕ چھِ یِوان، ییٚمہِ کھۄتہٕ بوٚڑ وظیف چھُنہٕ کٕہٕنۍ۔ یِم تہِ ختمات پرنہٕ چھِ یِوان، ییٚمہِ کھۄتہٕ بوٚڑ ختم چھُنہٕ کٕہٕنۍ۔ توے کرٕ بہٕ گُزٲرِش، ییٚمہِ کِس ادب و احترامس منٛز گژھِ انسانس ہُمو مجلسو کھۄتہٕ زیادَے پہن ادب آسُن، زیادَے پہن احترام آسُن۔ تہٕ توے کرٕ بہٕ گُزٲرِش، محفل مولودس منٛز چھِ أسۍ پانٛژھ کامہِ کران۔ کٔژ؟ یہِ کرٕ بہٕ مختصر عرض۔ اکھ چھِ أسۍ یتھ منٛز کران تلاوتِ کلام اللہ۔ تُہۍ چھِوا مے کُن؟ ییٚلہِ تُہۍ وُنہِ تہِ انتظامیہ کٔرِو انتظام، تہٕ تیٚلہِ کیٛاہ چھُو تۄہہِ کوٚرمُت آز دۄہس تہٕ یِمن دۄہن تیٚلہِ؟ تُہۍ روٗزِو ییٚتی، نٮ۪بر اندر مہ کٔرِو کینٛہہ۔ یُتھ چلان چھُ تیُتھُے چلِن، یُتھ چھُ تیُتھ چھُ تہٕ بوٗزِو۔ ییٚلہِ تُہۍ یہِ اندر نٮ۪بر کٔرِو، امہِ سۭتۍ چھِ گژھان مجلس۔ یا بِہِو نٮ۪برے یوت تہٕ بہتر چھُ تیٚلہِ، تُہنٛز چھَنہٕ تیٚلہِ ضروٗرت۔ یِمے 5، 10، 15 نفر بیٚہن بِچٲرۍ، أسۍ پرو تِمنٕے۔ اندر نٮ۪بر کرِ نہٕ وۄنۍ ییٚتہِ اورٕ کٕہٕنۍ، یُس اندر اژِ سُہ اژِ اندرٕے یوت، یُس نٮ۪بر چھُ تہٕ سُہ روزِ نٮ۪برٕے یوت۔ تہٕ سُے چھُ ییٚمہِ خٲطرٕ بہتر تہِ۔ تہٕ بہٕ کرٕ گُزٲرِش پننٮ۪ن تمام یِمن جوانن تہٕ بُزرگن کہِ اتھ مجلس منٛز چھِ أسۍ کٔژ کامہِ کران؟ پانٛژھ۔ گۄڈٕنِچ کٲم یۄس أسۍ کران، سۄ چھِ أسۍ کران تلاوت۔ کیٛاہ کران؟ نہ، لولہٕ پہن ؤنِو۔ اچھا ٹھیٖک، تلاوت پتہٕ چھِ أسۍ اہم کٲم بیٛاکھ کران، نعتِ مقدس بحضورِ سرورِ کائنات صلی اللہ علیہ وسلم۔ یعنی تلاوت تہِ چھِ أسۍ ییٚتہِ کران تہٕ نعت تہِ چھِ پران۔ کٔژ گٔے؟ ترٛیٚیِم، أسۍ چھِ یتھ مجلس منٛز کران ذکرِ نبی۔ ذکرِ نبیَس منٛز تُہۍ سیرتِ نبی پٔرۍتو یا عظمتِ نبی پٔرۍتو۔ بہٕ وَنہٕ تۄہہِ، سیرتِ نبی گوٚو، حضوٗر ٲسۍ کلس پٮ۪ٹھ تھاوان عمامہٕ شریف، کانٛہہ تھٲوتن ٹوٗپی۔ اچھا، نبی کریم علیہ الصلوۃ والسلام ٲسۍ یزار تھاوان گۄڈو ہیوٚر۔ نبی پاکس اوس ریشہِ مبارک، حضور علیہ الصلوۃ والسلامس ٲسۍ زلفِ مبارک۔ نبی کریم علیہ الصلوۃ والسلام اوس لاگان کھُلہٕ پلو۔ یہِ کیٛاہ چھُ؟ یہِ چھِ سیرت حضوٗرن ہٕنٛز۔ تِم ٲسۍ وتہِ وتہِ پکان، چشمہٕ ٲسۍ تھاوان بۄن۔ اتھ چھِ أسۍ ونان سیرت۔ مگر عرض کرٕ بہٕ، حضوٗرن ہٕنٛز چھَنہٕ سیرتٕے یوت کینٛہہ، یِہٕنٛز چھِ صوٗرت تہِ۔ صوٗرتس منٛز کیٛاہ گوٚو؟ نبی پاکس ہی دندانہِ مبارک ٲسۍ نہٕ، ہاں، یِمن ہی زُلف ٲسۍ نہٕ، اہن حظ، یِمن ہِش چشمانہِ مبارک آسہٕ نہٕ کٲنٛسہِ، یِمن ہیوٗ دِلہِ مبارک اوس نہٕ کٲنٛسہِ، یِمن ہِش دستہِ مبارک ٲسۍ نہٕ کٲنٛسہِ۔ اتھ چھِ أسۍ ونان صوٗرت۔ اوے چھِ دۄنوے چیٖز أسۍ کران یتھ مجلس منٛز بیان، سیرت تہِ تہٕ صوٗرت تہِ۔ وۄنۍ ؤنِوس یِتھ پٲٹھۍ، سیرت تہِ تہٕ عظمت تہِ۔ آیا سمجھ دۄنوے؟ سیرت تہِ تہٕ عظمت تہِ۔ یِم کٔژ آیہِ وۄنۍ؟ ترٛےٚ۔ گۄڈٕ کیٛاہ پران؟ تلاوت۔ تمہِ پتہٕ کیٛاہ کران؟ نعت شریف۔ تمہِ پتہٕ کران ذکرِ۔ وٕچھِو، ذکرِ نبیَس منٛز تُہۍ ہُہ پورشن رٔٹوا یا یہِ رٔٹوا، چاہے کانٛہہ سیرتٕے یوت بوزناوِ، ویل اینڈ گُڈ۔ اگر کانٛہہ بوزناوِ عظمت تہِ، پرواے چھُنہٕ۔ یِم گٔے ترٛےٚ۔ ژوٗرِم، یتھ مجلس منٛز چھِ أسۍ پران درود و سلام۔ کیٛاہ پران؟ ؤنِو لولہٕ پہن۔ پوٗنٛژِم اہم کٲم تہٕ ٲخری کٲم، یتھ مجلس منٛز چھِ أسۍ لاسٹس کران، نہ لولہٕ پہن ؤنِو، أتھۍ سٲرسٕے چھِ ونان محفلہِ۔ تُہۍ نَے چھِو کتھٕے کران۔ یِمن پانٛژن کامٮ۪ن چھِ ونان، چھا یِمو پانٛژو کامیو منٛز کانٛہہ کٲم یۄس نہٕ شریعتس موافق چھِ، یۄس نہٕ شریعتس مطابق چھِ؟ اگر یِمو پانٛژو کامیو منٛز کانٛہہ کٲم تِژھ چھِ یتھ منٛز نہٕ شریعتُک پاس چھُ روزان، تہٕ بہٕ کرٕ گُزٲرِش، سۄ کٲم ترٛاوو أسۍ ییٚتی۔ ؤنِو، تلاوتِ کلام اللہ کرٕنۍ چھا جٲیز؟ لولہٕ پہن ؤنِو۔ اچھا ٹھیٖک۔ تلاوتس سۭتۍ سۭتۍ نعت پرٕنۍ چھا جٲیز؟ تلاوت کیازِ کرو نہٕ أسۍ؟ پانہٕ اوس کران قرآنس تلاوت رسول کائنات۔ بلال صٲبا، یا بیٚہہ أنٛدرٕ کنہِ، نتہٕ نیر نٮ۪بر۔ کِہیٖنۍ گژھِ نہٕ، ٲسِن وۄنۍ یُتھ چھُ تیُتھ چھُ تہٕ ٹھیٖک چھُ۔ تُہۍ چھِوا بوزان؟ بہٕ حظ چھُس تۄہی وَنان، نٮ۪برٕ تھٲیتو بنٛدٕے۔ اَسہِ کیٛاہ کَرُن تِمَن بِچارٮ۪ن؟ تِم گٔے بٔلۍ کَرٕنۍ پریشان۔ یُس نہٕ یی سُہ، تٔمِس کیٛاہ بوزناوُن؟ صحیح چھا کِنہٕ نہ؟ یِم تُہۍ دٔپِو زنان ونان چھِ بوزان، تِم آسن وٕنکٮ۪ن گٮ۪ونس سۭتۍ۔ تِمن چھنہٕ یہِ حٲرانی پریشٲنی تِم بوزن۔ سُہ آسہِ پتہٕ گامہٕ منٛز کانٛہہ اکھ، تٔمِس بِچارِ دپو، یہِ آنٛگنس منٛزٕے تام بوزِ ییٚتنٕے۔ تہٕ بوٗزِو تُہۍ یُکنُے۔ وۄنۍ ییٚلہِ تُہۍ نٮ۪بر اندر، اندر نٮ۪بر، نٮ۪بر اندر، یہِ چھِ مجلس مۄکلہِ، سُہ مۄکلہِ وقتٕے تپٲری تہٕ پتہٕ بوزو خبر کیٛاہ۔ انتظامیہس تہِ چھِ گُزٲرِش، یِم تہِ گژھن بوزٕنۍ، چھُنہ؟ کِنہٕ یِم چھِ آسان بوٗزتھٕے؟ گۄڈٕ گژھن یِمے بوزٕنۍ، ادٕ گٔے باقٕے لُکھ۔ تہٕ وۄنۍ ییٚلہِ یہِ اندر نٮ۪بر چھُ گژھان، امہِ سۭتۍ گژھِ بیٚیہِ مسلہٕ۔ یُتھُے تیُتھُے چھُ، اگر نٮ۪برٕ بنٛدٕے تھٲیِو، میانہِ کنہِ چھُ خۄدا بہتر چھُ سُے۔ مےٚ چھُ تٔتھۍ منٛزٕے پنُن دِل، تِکیازِ امہِ سۭتۍ گژھِ نہٕ کانٛہہ پریشان کرُن۔ نہ، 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 مایکو پایکو سۭتۍ۔ واز پاز گژھِ پرُن أنٛدرٕ کنہِ۔ ییٚمِس اورٕ دِل ونہِ، سُہ اژِ۔ اسہِ چھنہ جاے وُنہِ یتھ منٛز واریاہ، ییٖتن بوٗزتن۔ وۄنۍ آسہِ نہٕ کٲنٛسہِ پریشٲنی، کرٛٮ۪ن سۭتۍ ما لمہوس۔ پتہٕ زن تھٲیِو تُہۍ آواز خبر کۭژاہ، امہِ سۭتۍ کیٛاہ گژھِ؟ ہتو تِم تھاین دارِ بنٛد، مۄکلیو مسلے۔ اوٚتام ما ترٛاوہن یَلہٕ، نتہٕ تھاین دارے بنٛد۔ ہُتھ پٲٹھۍ بوزِ نہٕ، یِتھ پٲٹھۍ بوزن نہٕ کِہیٖنۍ۔ اوے کرٕ بہٕ عرض، تھوڑا روٗزِو تُہۍ تہِ محتاطٕے اور ادبُکُے تھٲیِو خیال۔ بہٕ اوسُس عرض کران، کٔژ کامہِ چھِ یِم؟ پانہٕ چھِ تلاوت کٔرمٕژ قرآنِ مجیدس رسوٗلِ کائناتن صلی اللہ علیہ وسلم۔ ییٚلہِ نبی صٲب پانے کرِ، تیٚلہِ کیٛاہ پرواے چھُ؟ حتیٰ کہِ حدیث پاکس منٛز نیوٗن سیوٚدُے ؤنِتھ، دوٚپُن، "اقرأ القرآن"، قرآن ٲسۍزیو پران۔ نہ تُہۍ تہِ ؤنِو لولہٕ پہن۔ آ، قرآن ٲسۍزیو۔ ییٚلہِ وۄنۍ نبی صٲبنٕے قرآن ٲسۍزیو پران، ؤنِو، قرآن پرنس چھا کانٛہہ مکتبہ فکر مخٲلف؟ ہر کانٛہہ چھُ دپان قرآنس گژھِ تلاوت۔ اکھ۔ دوٚیِم، أسۍ چھِ یتھ، کِنہٕ اتھ کرٕ بہٕ بیٚیہِ وضاحت؟ اچھا ٹھٔہرِو۔ آگن فرمو عثمان غنی کرن روایت۔ بخاری اندر چھُ حدیث مبارک۔ فرمو، "خیرکم من تعلم القرآن وعلمہ"۔ تۄہہِ منٛز چھُ بہتریٖن انسان سُہ یُس قرآن پانہٕ ہیٚچھِ، بیٚیِس ہیٚچھناوِ، یہِ چھُ بہتر۔ ییٚمِس نبی وَنہِ، یہِ چھُ بہتر، أمِس چھا پرگی؟ اچھا، دوٚیِم فرموکھ، "ان افضلکم"، تۄہہِ منٛز چھُ افضل۔ ہوٚتٮ۪ن کیٛاہ ووٚنُن؟ بہتر۔ یِتھ پٲٹھۍ یہِ چھُنہ وَنان، یِتھ پٲٹھۍ ؤنِو تُہۍ تہِ۔ دولے یوت ما وٕچھِو کینٛہہ۔ أتۍ أمِس دَپ فون کر بنٛد۔ حالانکہ چندس یہِ نہ بیٚیہِ کڑٮ۪کھ نٮ۪بر۔ خیرکم معنی گوٚو تۄہہِ منٛز چھُ بہتر، افضلکم معنی گوٚو تۄہہِ منٛز چھُ افضل۔ وۄنۍ ییٚلہِ افضل تہِ آو، بہتر تہِ آو، حضرت کُس حض؟ دوٚپُن، "من تعلم القرآن وعلمہ"، ییٚمۍ قرآن پانہٕ ہیوٚچھ تہٕ بیٚیِس ہیٚچھنووُن۔ بہٕ کرٕ عرض، ییٚمِس وۄنۍ نبی وۄنۍ بہتر، أمِس چھا کٔمی؟ ییٚمِس نبی وۄنۍ افضل، أمِس چھا کٔمی؟ گٔے زٕ۔ بوٗزِو آگن میٲنۍ فرمو صلی اللہ علیہ وسلم۔ صحابو کوٚر عرض، حضرت، کیٛاہ حض قرآنس ثواب؟ فرموکھ، أکِس حرفس 10 نیکی۔ أکِس حرفس؟ تُہۍ ما چھِو پرنٕے؟ اَکٕے چیٖز چھُ مظلوٗم سانہِ گرِ۔ سُہ گوٚو، چھُ مظلوٗم بِچور، أمِس پٮ۪ٹھ چھُ ظُلُم یِوان کرنہٕ۔ ظُلُم کِتھ پٲٹھۍ چھُس یِوان کرنہٕ، سُہ وَنہو بہٕ یورَے۔ تُہۍ چھِو ٹٲلَن تہِ پھَش دِوان، دِوان چھِوا؟ ؤنِو خاتوٗنَن، تِم چھِ ماربل تہِ چھَلان، تِم چھِ باتھ روٗم تہِ چھَلان۔ ؤنِو، یُس تۄہہِ کموڈ چھُو تھوٚومُت، اس کو بھی صاف کیا جاتا ہے، نجاستُک جگہ۔ أکِس منٹس سوٗنٛچِو، اپنے سارے کمرے صاف ہوتے ہیں۔ تُہۍ چھِوا ملہٕ وٲلۍ پلو لاگان؟ ان کو بھی دھوتے ہو۔ تَلہ پرٛیس بغٲر لٲگِو، کِہیٖنۍ چھُنہٕ وسان بۄن۔ یعنی اپنی نظافت اور، اچھا ٹھیٖک، کٔرۍتو پننِس پانس حساب، پلو تہِ صاف، ٹوٗپۍ تہِ صاف، مس تہِ صاف، تیٖل کۭتِس چھِ یِم میٲنۍ جوان لاگان، اتھ چھُنہٕ وننُے کینٛہہ۔ یِمن کۭتیاہ چیٖز چھِ گژھان اتھ میک اپ سامانس منٛزٕے خرٕچ، تتھ چھُنہٕ وننُے کینٛہہ۔ گوٚو اتنا صاف اور شفاف اپنے آپ کو رکھتے ہو۔ اکٕے چیٖز چھُ آسان ؤریس گردِ کھیوٚمُت۔ سُہ گوٚو، واللہ، بہت سارے گھروں میں میں نے دیکھا، لاسٹس چھِ والان تِم عرفٕکۍ دۄہ بۄن، پتہٕ چھِس دِوان، کِہیٖنۍ آسہِ نہٕ سمجھ آمُت۔ دپان، یتھ چھِ کھٔژمٕژ، ایک بار بھی صاف نہیں کرتے ہیں۔ یُس نہٕ بۄنٕے والہِ، سُہ پریا زانٛہہ؟ نہ لولہٕ ؤنِو۔ اچھا، یُس پرنہٕ آسہِ یِوان، تتھ کھسیا گرٕد زانٛہہ؟ اوے ووٚنمو، یہِ چھُ مظلوٗم سٲنِس گرس منٛز بِچور۔ سٲنِس گرس منٛز۔ باقٕے چھِ سانہِ گرِ چیٖز ہر کانٛہہ صاف۔ حتیٰ کہ اللہ تعالیٰ بچٲیِن، ٹی وی تہِ چھِ لُکھ صاف کران۔ کُس؟ ؤنِو بڑِ۔ ہاں، سُہ تہِ چھُ صاف، مگر قرآنِ مجیٖد نہٕ کِہیٖنۍ۔ اوے چھم گُزٲرِش تۄہہِ سارنٕے، اتھ وٲتِو۔ میٲنۍ آگن فرمو صلی اللہ علیہ وسلم، دوٚپُن، اکے حرف پرنس چھِ 10 ثواب۔ اتہِ کوٚر صحابیو عرض، الف لام میم حرف یا رسول اللہ؟ کیٛاہ الف لام میم چھا اکے حرف؟ میون نبی ووٚتھ، دوٚپنکھ، لا، الف حرف، ولکن لام حرف، ولکن میم حرف۔ دوٚپُن، ہے، الف الگ، لام الگ، میم الگ۔ بہٕ بوز سبحان اللہ بڑِ۔ دوٚپُن، یُس یِم ترٛے حرف پرِ، اللہ تعالیٰ چھُس 30 نیکی لیکھان نامہ اعمالس۔ تَلہٕ سا بہٕ کَرٕ عرض، شاید اگر مفتی احمد یار خان نعیمی صٲبُن پوٚرمُت آسِوٕ، تِم دَپان ألفَس منٛز چھِ پانہٕ ترٛےٚ حرف۔ ألف نتہٕ کیٛاہ چھُ؟ اَکَے۔ دَپان اَتھ منٛز چھِ پانہٕ ترٛےٚ۔ کیٛاہ کیٛاہ؟ الف لام فے، کُس تام کیٛاہ سا چھُ یَپٲرۍ، آ، وٕچھ۔ یہِ چھُنہ بوزان، تَوَے چھُ یہِ کَتھ کَران۔ تُہۍ مہ کٔرِوٕے، تُہۍ وٕچھِو دولَے یوت۔ الف لام تہٕ فے چھُ ألفَس منٛزٕے یوت۔ دوٚپُن، لامَس منٛز چھِ بیٚیہِ ترٛےٚ۔ کیٛاہ کیٛاہ؟ لام، الف تہٕ میٖم۔ ترٛےٚ ترٛےٚ کٔژ گٔے؟ ؤنِو لولہٕ۔ ہے، دوٚپُن، اَتھ میٖمَس منٛز تہِ چھِ ترٛےٚ۔ میٖم یا تہٕ وٕچھ کَتہِ چھِ یِمَن علماہَن آسان نظر۔ ترٛےٚ ترٛےٚ کٔژ گٔے؟ شےٚ ترٛےٚ کٔژ گٔے؟ نَوَن کوٚرُن وۄنۍ ضرب۔ دوٚپُن، 30 نہٕ کینٛہہ، اگر اَصٕل پٲٹھۍ منٛز ؤسِوس، 90 نیکی چھُ اللہ تعالیٰ نامہ اعمالَس لیکھان۔ بہٕ کرٕ عرض، یُس ترٛیٚیہِ حرف پرِ، أمِس یوٗت، یُس صُبحس اکھ رکوع پرِ۔ اَدٕ تُہۍ کتہِ ٲسِو پران؟ یُس صُبحس أکسٕے سوٗرس کرِ، بڑِ پہن ؤنِو، ؤنِو، یُس اکے سوٗر پرِ، یُس أکسٕے سوٗرس تلاوت کرِ، یُس اکے آیتٕے پرِ، میانہِ کنہِ چھُ باخۄدا ہر دۄہ تھایہِ روٹین اکھ آیت پرنس۔ أکِس آیتس منٛز آسن اگر نہٕ کِہیٖنۍ، تیٚلہِ تہِ آسن تقریباً حرف 60، 90، 100 چھِنہٕ گٔمٕتۍ کُنُے۔ 60، 90، 100 چھِنہٕ گٔمٕتۍ۔ کٔرۍتو صُبحٲے صُبحٲے حساب، 100 حرفن کوٗتاہ واتہِ وۄنۍ؟ ساس۔ کتہِ چھُو تۄہہِ حساب؟ اگر ژوٗنٛٹھٮ۪ن آسِوٕ کرُن، ٲدۍ آسِوٕ کوٚرمُت۔ کۭژاہ پیٹہِ وستہٕ، کۭژاہ، پانٛژھ تَہہ کٔژ چھِ تہٕ ژور تَہہ کٔژ چھِ؟ یِم کۭتیاہ گٔے وۄنۍ؟ 1000 نیکی ہر دۄہ۔ تَلہٕ سا کر حساب، یُس 10 ؤرین ییٖژاہ نیکی کرِ۔ مےٚ چھُ پتہٕ، اَمہِ پتہٕ یِیو نہٕ تۄہہِ حسابٕے، اس لیے گوٚو یہِ ونُن فضوٗلٕے۔ یُس 10 ؤرین وۄنۍ صُبحٲے صُبحٲے اکھ اکھ آیت، اکے اکے ووٚن مےٚ، اکے اکے آیت پرِ۔ اکھ ؤری چھِ 360 دۄہ، کٔرۍتوس 360 ضرب، ہتہِ ہتہِ ساسہِ ساسہِ سۭتۍ۔ تُہۍ چھِو حظ ییٚتھۍ؟ اگر 360 کرو ساسہِ سۭتۍ ضرب، سُہ کوٗتاہ گوٚو؟ ماشاء اللہ۔ کٔرِو وۄنۍ 10 سۭتۍ ضرب۔ یعنی 10 ؤرین کٔرِو تُہۍ 35 لچھ نیکی جمع۔ مےٚ کُن چھِوا سٲری؟ یہِ چھِ لۄکٕٹ مۄکٕٹ کتھ، اگر صرف اکے آیت پرو۔ مگر میٲنۍ نبیَن ووٚن ییٚمہِ ترٛیٚیہِ۔ ہاں۔ نہ، بیٚیہِ ؤنِو بڑِ پہن۔ أمِس کرِ 30 نیکی عطا ذاتِ پاکی حضرتِ اللہ جل شانہ۔ یُتُے یوت نہ میانیو جوانو، میٲنۍ نبیَن فرمو، بڑِ پہن ون صلی اللہ۔ دوٚپُن، لا حسد فی اثنتین۔ دوٚپُن، ہو حسد نہ ٲسۍزیو کران۔ حسد؟ حسد معنی، تُہۍ ییٚلہِ کٲنٛسہِ ہُنٛد گرٕ چھِو اژان، دپان، مکان چھا کِنہٕ پنُن کیٛاہ گوٚو مٔشتٕے؟ أمِس کیٛاہ آو یِہُنٛد وۄنۍ؟ ؤنِو، ؤنِو۔ آوُس نا؟ ییٚمِس وۄنۍ یِہُنٛد حسد یی، آگن ووٚن أمۍ سٕنٛزن نیکین چھُ رۄب تِتھَے پٲٹھۍ سوٗر کران، یِتھ پٲٹھۍ ہۄچھِ لٔکرِ نار چھُ۔ أمۍ کیٛازِ ووٚن ہۄچھِ؟ باٹھ چھُو زالان باٹھ؟ زن چھُ لندن روزان، زن چھُو نہٕ پتہٕے۔ باٹھ ییٚلہِ زالان، سُہ چھُ آسان اوٚدُر، سُہ چھا دزان؟ وٕچھِو، مٔنٛزۍ چھُس موم جام تہِ ترٛاوان، چھِنہ ترٛاوان؟ مٔنٛزۍ انان پمپ پٮ۪ٹھ پیٹرول تہِ، تیٚلہِ تہِ دپان، ہو، یتھ چھُنہٕ ہٮ۪ونٕے۔ مگر وۄنۍ زن آسہِ ہوٚچھ پیٹرولٕچ چھا ضروٗرت؟ نہ لولہٕ ؤنِو، وۄنۍ زن آسہِ ہوٚچھ موم جامن ہٕنٛز چھا ضروٗرت؟ معموٗلی تہِ اگر تٔج دِیِو، اتہِ چھُنہٕ آسان کِہیٖنۍ روٗدمُت۔ تی ونان میون نبی علیہ السلام، دوٚپُن، ہو یِمن ون، اگر حسد کٔرِو، یِتھے پٲٹھۍ گژھِ وۄنۍ نیکین لُڑ پار تہٕ سوٗر۔ اگ میانہِ کِتھ پٲٹھۍ؟ دوٚپُن، یِتھ پٲٹھۍ ہۄچھِ لٔکرِ چھُ نار کران۔ وۄنۍ ییٚلہِ دوٚپُن، حسد چھُ منع، مگر دوٚپُن، دۄن جاین چھُ جٲیز۔ کٔژن؟ ہر کُنہِ جایہِ چھُ۔ کتھ کٔرِو کِنہٕ بہٕ کرٕ ژھۄپہٕ؟ ہر کُنہِ جایہِ چھُ منع، مگر دۄن جاین چھُ۔ اما کمن دۄن جاین؟ دوٚپُن، رجل یتلوہ القرآن، یا ووٚنُن، رجل علمہ اللہ القرآن، سُہ انسان ییٚمِس اللہ تعالیٰ ہن قرآنُک علم چھُ عطا کوٚرمُت۔ أمِس نِش کیٛاہ حظ کرو؟ یُتھُے یہِ قرآنس آسہِ صُبحن شامن تلاوت، سیوٚد ووٚن آگن، دوٚپُن، وہو یتلوہ آناء اللیل وآناء النہار، یُس اتھ صُبحن تہِ تلاوت کرِ تہٕ مےٚ ونے وۄنۍ صرف کٔرِو صُبحسٕے یوت، شامن ووٚنمو نہٕ۔ دوٚپُن، یُس اتھ صُبحس تہِ تلاوت کرِ، شامس تہِ تلاوت کرِ، ثم سمع جارہ یا ثم یسمع جارہ، امہِ پتہٕ بوزِ أمۍ سٕنٛز تلاوت أمۍ سُنٛد ہمساے۔ ہمساے بوزِ تیٚلی ییٚلہِ ہۄکھ اکھ۔ مگر بڑِ کِنہٕ لۄتہِ؟ نہ، یہِ ؤنِو بیٚیہِ رژھا۔ تیٚلی بوزِ نا دوٚیمہِ گرُک ہمساے۔ دوٚپُن، ییٚلہِ دوٚیمہِ گرُک ہمساے بوزِ، وٕچھِو، تٔمِس گژھِ أنٛدٕرۍ حسد، یُکنُے چھُوا؟ مگر تتھ حسدس چھُ شریعت ونان رشک۔ أمِس گژھِ رشک پٲدٕ، ونس کرِ کیٛاہ؟ دوٚپُن، یہِ وۄنۍ یا لیتنی، آیہِ میانہِ رۄبا کاش۔ حضرت، کیٛاہ حض چھُے کرُن؟ دوٚپُن، انی اوتیت فلانا، یہِ ہُمِس دیُتُکھ نا، تہِ دِتہٕ خۄدایا مےٚ تہِ۔ یہِ ہُمِس دیُتُکھ، تٔمِس کیٛاہ دیُتُن؟ قرآنِ مجیدُک علم، سُہ چھُ کران تتھ۔ نا لولہٕ ؤنِو بڑِ پہن۔ اوے دوٚپنس، یہِ ہُمِس دیُتُکھ، تہِ دِ مےٚ تہِ۔ اہن حض، ییٚلہِ بہٕ دِمے، ژٕ کیٛاہ کرکھ؟ دوٚپُن، فعملت، بہٕ تہِ آسہٕ تِتھے پٲٹھۍ پران، یِتھ پٲٹھۍ میون ہمسایہِ چھُ تلاوت کران۔ دوٚپُن، اَمہِ ساتہٕ حسد کرُن چھُ نہ لولہٕ پٲٹھۍ ؤنِو۔ دوٚیِم، دوٚپُن، رجل آتاہ اللہ مالا، سُہ شخص ییٚمِس رۄبن دیُت۔ کیٛاہ دیُتنس؟ نو، مالا ہے ووٚن مےٚ یورے۔ یہِ چھا یتھ مالاہس ونان؟ مالا معنی دولت۔ ییٚمِس خۄداین دِژ۔ تُہۍ حض چھِو گژھان پتہٕ أکسٕے ؤریس منٛز خبر کوٚت۔ تۄہہِ چھُنہٕ پتہٕ یہِ حسابا وِسابا روزان کِہیٖنۍ۔ کتھ کرنس چھُوا تُہۍ کانٛہہ کھوژان؟ امہِ سۭتۍ چھُ روزان یاد، نتہٕ کتھ کیُتھ چھُ مےٚ؟ نو، مےٚ چھُ پانس زبٲنی یاد، بہٕ بوزناو پانے۔ امہِ سۭتۍ چھُ زبٲنۍ روزان تۄہہِ تہِ یاد، ییٚلہِ تۄہہِ کتھ آیہِ، نتہٕ ٲسِو تُہۍ وٕنۍ خبر کوٚت وٲتمٕتۍ، مےٚ چھَنہ پتہ۔ چھُ خبر کپٲرۍ یِوان انسان پتہٕ پھیٖرِتھ۔ اوے ووٚن میٲنۍ آغن، دوٚپُن، رجل آتاہ اللہ مالا، سُہ شخص ییٚمِس خۄداین دیُت۔ بیٚیہِ رژھا کٔرتن یتھ جماعتس تہِ عطا۔ وٕچھِو خۄد غرض کۭتیاہ چھُ۔ یِہوٚے گٔے خۄد غرضی۔ اوے ووٚنمو نا، تُہۍ چھِو نہٕ یتھ سۭتۍ کِہیٖنۍ آسان۔ یہِ أسۍ ہے یِوان تہِ اوے موٗجوٗب۔ وٕچھ گۄڈٕنیُکُے دۄہ، خۄدایا، بچو پوٚرُم، یِم لاگتکھ۔ ؤنِو بڑِ۔ دوٚیِم، میانہِ رۄبا، ژوٗنٛٹھۍ چھِ نیرنٕے، اَسہِ سوز تہٕ مال، اَسہِ حض ٲسۍ زٕ۔ مےٚ حض اوس مکان بناوُن، کر تہٕ از پنٕنۍ یٲری۔ تۄہہِ آسِوا زانٛہہ کانٛہہ ووٚنمُت، رۄبا، اَسہِ کر اصلُک ہدایت؟ تَلہٕ وٕچھِو، کانٛہہ مول وَنہِ ہا میٛانٮ۪ن بچن، یِم بٔنۍ تن نٮ۪مازِ گُزار، ہٲوہُن مےٚ اکھ مول، سُہ تہِ آسان دپان، کپٲرۍ پھساین یِم لُکن پونٛسہٕ، کپٲرۍ زینن یِم، ییٚتھۍ کارس منٛز چھُو تُہۍ آوٕرۍ۔ اوے ووٚن علمدارن، دوٚپُن، کُس یی ژےٚ کُن بے غرضے، کس آسہِ دِلس تیٖژ وُسعت، جنتٕکۍ ہوسے دوزخٕنۍ بَیے، دَیَس چھی کران عبادت۔ یِمن چھُ اصل ضروٗرت اللہ تعالیٰ سٕنٛدِ اَمی یِمے غرضُکُے یوت، باقٕے چھَنہٕ یِمن ضروٗرت۔ اَوے یِم چھِ لُکھ یِوان نٮ۪مازِ، اَوے دَپان جہنمس چھِ أسۍ کھوژان۔ اہن حض، دَپان چھِ یِم چھِ اَمی موٗجوٗب نٮ۪مازٕ پران زیادٕ زیادٕ، یِم چھِ دَپان اَسہِ کر جنت عطا۔ تَوے علمدار وَنان، دَپان کس آسہِ دِلس، یعنی بے غرض کُس یی؟ بے غرض آو سمجھ؟ یُس نہٕ مال ژھانڈِ، یُس نہٕ شُرٮ۪ن نوکری ژھانڈِ، یُس نہٕ مکان، یُس نہٕ رٕژ زنان ژھانڈِ کینٛہہ، ہاں، یُس نہٕ رٕژ بٔڑ گٲڑۍ ژھانڈِ کینٛہہ، یہِ گوٚو غرض۔ کیٛاہ گوٚو؟ مگر یُس غرضہٕ بغٲر یی، کس آسہِ دِلس تیٖژ وُسعت، معنی کیٛاہ گوٚو؟ اچھا ؤنِو، جایہِ وۄنۍ کینٛژھا ؤنِو، واتو یوٚت گژھِ توٚت گژھِ۔ گہرٲیی۔ کٔمِس آسہِ یوٗتاہ بوٚڑ دِل؟ اوے کربارس دوٚپُن، رجل آتاہ اللہ مالا، سُہ شخص ییٚمِس رۄبن مال عطا کوٚر۔ زُو ووٚن میا نبی اَمہِ پتہٕ، دوٚپُن، یُتھُے یہِ مال أمِس رۄب عطا کران، فیہلکہ فی الحق، یہِ چھُ یِمن خۄداے سٕنٛزن وتن منٛز اتھ مالس۔ وٕچھ، یہِ ہن ؤنِو نہٕ تُہۍ کینٛہہ۔ کیٛازِ؟ ییٚلہِ پگاہ بہٕ یِمہٕ، ہے، عُشُر دِیِو، دَپان، نہ حظ، راتھٕے اوس نا آمُت یَپٲرۍ ہُہ اِدارٕ تحقیٖقاتُک، اَسہِ دیُت۔ اَوا، اَوا۔ پَتہٕ چھِس دَپان، نوٚو عُشُر نَے دیُتوُے، دَپان، یَپٲرۍ اوس نَو نٔگریُک شِراز پھیران۔ کٔژ گٔے؟ بہٕ وَنو تُہُنٛدۍ، یِم تۄہہِ نزدیٖک چھِو۔ ہے، عُشُر دِسا۔ دَپان، وُنی وُنی درٛاو مُفتی قاضی شکیٖل سانہِ باغہٕ مٔنٛزۍ۔ تُہۍ چھِو حظ ییٚتہِ سٲری؟ اَپٲرۍ ییٚلہِ یِمو ساروٕے ہُنٛد ناو ووٚن، صوت الاولیاء وول چھُس دَپان، اَدٕ حظ، کینٛہہ نہ حظ پَرواے، اللہ تعالیٰ کٔرِنی اَتھ مالَس۔ مگر نہ چھُ أمۍ ہُمِس دیُتمُت، نہ چھُ أمۍ ییٚمِس دیُتمُت۔ یہِ چھُ تھپھ تُلنہٕ خٲطرٕ تمامن ہُنٛد ناو ہٮ۪وان۔ ہوٚتہِ ونان میون نبی، دوٚپُن، یہِ گژھِ آسُن سُہ انسان یُس مال خۄدایہِ سٕنٛزن وتن منٛز خرٕچ آسہِ کران۔ یُکنُے چھُوا؟ مگر پتہٕ ییٚلہِ أمِس بیٛاکھ انسان وٕچھِ یہِ خۄدایہِ سٕنٛزِ وتہِ منٛز مال خرٕچ، یہِ کیٛاہ کرِ؟ دوٚپُن، یا لیتنی، اے رۄبا، کاش مےٚ تہِ کر تہٕ یُتھُے مال۔ یہِ نا کینٛہہ، پتہٕ آسہٕ بہٕ ٹرنکن منٛز تھاوان، بیٚیہِ بینکن منٛز۔ دوٚپُن، مےٚ تہِ کر تہٕ یُتھُے مال عطا۔ اے میانہِ رۄبا، یہِ اَنا ژٕ کیٛاہ کرکھ؟ یہِ بنٛدٕ چھُس ونان، دوٚپُن، بہٕ تہِ آسہٕ یِتھے پٲٹھۍ خۄدایہِ سٕنٛزن وتن منٛز مال خرٕچ کران۔ مگر یِمن دۄن جاین چھُ حسد کرُن گوٚو مٔشتٕے۔ یِمن دۄن جاین چھُ حسد کرُن۔ یُتھُے وۄنۍ تۄہہِ یہِ سمجھ آو، میانیو جوانو، بہٕ پکہٕ برونٛہہ پہن۔ ؤنِو، اتہِ آو حسد کرُن تہٕ قرآنِ مجیدس پٮ۪ٹھٕے۔ اکے پرٕ بہٕ ٲخٕر حدیث، بہٕ یِمہٕ واپس۔ میٲنۍ نبیَن فرمو بڑوَن صلی اللہ، دوٚپُن، الماہر بالقرآن مع السفرة الكرام البررة۔ دوٚپُن، یُس قرآنُک مٲہِر آسہِ۔ کمیُک؟ یُس قرآنُک مٲہِر آسہِ، اہن حظ، أمِس کیٛاہ؟ بہٕ بوزو مگر اَتھ پٮ۪ٹھ سبحان اللہ بڑِ۔ آغن میٲنۍ فرمو، قرآنُک مٲہِر یُس آسہِ، ییٚمِس قرآن اصل پٲٹھۍ وۄتھان آسہِ، تجویٖد قرأت آسن ہیٚچھمٕژ، اہن حظ، یہِ کٕمن سۭتۍ؟ دوٚپُن، قیامت کہِ دۄہ تُلہِ یِمن پروردگار معزز پیغمبرن سۭتۍ۔ معزز پیغمبرن سۭتۍ۔ یُس قرآنُک مٲہِر آسہِ۔ ؤنِو بڑِ پہن، یُس قرآنُک، یہِ وۄتھِ قیامت کہِ دۄہ معزز پیغمبرن سۭتۍ۔ یُتُے یوت نہ جوانو، یہِ تھٲیزیوس یاد، میٲنۍ نبیَن فرمو، دوٚپُن، والذی یقرأ القرآن، سُہ انسان یُس قرآن آسہِ پران، مگر وہو یتتعتع فیہ، ییٚمِس اتھ پرنس منٛز آسہِ اورٕ یورٕ گژھان، وہو شاق علیہ، ییٚمِس اتھ منٛز آسہِ ہچکچاہٹ۔ یِتھ پٲٹھۍ تُہۍ تہِ چھِو پران، وٕچھِو، وۄنۍ ما ووٚتھ مےٚ الحمدُ کِہیٖنۍ، پتہٕ چھِو تُہۍ پران الف لام زبر۔ ؤنِو بڑِ پہن تو۔ ہا میٖم زبر، دال پیش، وۄنۍ کیٛاہ گوٚو یہِ؟ ییٚمِس یِتھ پٲٹھۍ تہِ وۄتھان آسہِ، ہیٚج آسٮ۪س پٮ۪وان کرُن، اورٕ یورٕ آسٮ۪س پٮ۪وان رلاوُن، زُو ووٚن میا نبی، أمِس کیٛاہ میلہِ؟ دوٚپُن، لہُ اجران۔ یُس ہُہ مٲہِر چھُ، اَمہِ کھۄتہٕ دۄگنہٕ ثواب کرِ ییٚمِس انسانس رۄب عطا۔ مگر شرط چھُنہ، یہِ گژھِ اتھ قرآنس کِہیٖنۍ چھُنہٕ سمجھ یِوان۔ یہِ گژھِ اتھ قرآنس، ییٚلہِ یہِ پرِ، أمِس میلہِ دوٚیِم ثواب۔ اوے ووٚن میٲنۍ آغن، دوٚپُن، أچھ کر ترٛٮ۪ن جاین استعمال۔ کٔژن؟ دوٚپُن، کٲم چھے نہٕ کرٕنۍ، بور چھُے نہٕ تُلُن، یہِ عمل چھے مُفتٕے۔ وٕچھ، ہے، آیہِ ووت تپٲرۍ۔ مولوٗدس منٛز تہِ چھُ یہِ فون کران، اتہِ پٮ۪ٹھ کیٛاہ کٔرِو؟ ادا یار، نٮ۪بر نیر۔ اگر فون کرُن چھُ اپٲری، وۄتھ تھوٚد نٮ۪برٕ کنہِ کر، پرواے چھُنہٕ کینٛہہ۔ یِم گٔے اُلٹہٕ کھالٕنۍ گۄناہ پانس۔ ہیلو، تۄہہِ یِمو نہٕ بہٕ پتہٕ أتھۍ تہِ، دارِ کِنۍ ژلہٕ بہٕ، یان تھٲیِو یاد۔ بہٕ چھُس نہٕ مٔلۍ پٲلۍ ہیوٚتمُت یِمو کِہیٖنۍ۔ تُہۍ دٔپِو شاید یِم چھِ أمِس گۄڈٕ مٔلۍ ہٮ۪وان، ادٕ یِوان۔ آ، اگر تۄہہِ تہِ آسہِ نو ضوٚرتھ، بہٕ ہٮ۪کو تۄہہِ تہِ پونٛسہٕ دِتھ، تیوٗت چھُس بہٕ خۄدایَن آباد کوٚرمُت۔ اگر مسجد منٛز بِہِو، موبایل کے بغیر بیٹھو، بیٹھنا ہے تو، نہیں تو آپ گھر جا سکتے ہو۔ یِتھ پٲٹھۍ باقٕے وٕنکٮ۪ن زاسوٕے کران بِچٲرۍ سڑکن چکر، أڑۍ چٮ۪وان لپٹن چاے، أڑۍ کران باقٕے کامہِ، آپ بھی کرو، کوئی ٹینشن نہیں۔ نہ چھُ مےٚ کانٛہہ گٔنڈِتھ تھوٚومُت، البتہ نٮ۪بر نیرُن، اندر اژُن، سُہ چھُ مےٚ دِلس کران امہِ حال تھوڑا بہت زرٮ۪ر۔ توے چھُس بہٕ دپان ییٚتی بِہِو۔ باقٕے یِم تُہۍ دٔپِو، یِم تھٲے أسۍ گٔنڈِتھ، آپ جا سکتے ہو، ییٚمِس خۄش گژھِ۔ مولوٗدس چھنہٕ لُکہٕ لچھن ہٕنٛز ضوٚرتھ کینٛہہ۔ اتھ اگر یِم ژورے پانٛژے بُزرگ تہِ نہٕ، میں پھر بھی پڑھ سکتا ہوں، اتھ چھنہٕ پرواے۔ مگر ییٚلہِ تُہۍ ییٚتہِ تہِ چلٲیِو، گۄڈٕ چھُس بہٕ دپان، ییٚلہِ تُہۍ یہِ ہیوٚر چھِو کھالان، یہِ ہیٚرٕ کوٚت چھُ یہِ گژھان؟ چلاوان کوٗت چھُو تُہۍ؟ نہ گرِ، نہ ییٚتہِ، نہ راتس، نہ دۄہس۔ ییٚمِس نہٕ گنٹہٕ نیرِ، گۄڈٕ نیرِوٕ کتہِ تۄہہِ؟ اسہِ چھنہٕ 30 سیکنڈن ہٕنٛز ریٖلہِ سُنٛد فرصت۔ کٔژن؟ یُتھُے ریل کھسان چھِ، تُہۍ کیٛاہ چھِو کران؟ یہِ اکھ تہِ وٕچھ نہٕ بہٕ کِہیٖنۍ۔ 30 سیکنڈن چھُو نہٕ تۄہہِ تاب۔ مطلب، تۄہہِ کتہِ آسِوٕ گنٹس تہٕ 2 گنٹن تاب؟ تُہۍ کتہِ بِہِو ییٖتِس کالس گنٹس پتہٕ مسجد منٛز تہٕ پتہٕ کٔرِو خۄدایس تہٕ خۄداے سٕنٛدِس رسوٗل سُنٛد تذکر؟ یہِ نہ ییٚتہِ یورٕ کانٛہہ کَرِوٕ ییٚتہِ یورٕ۔ یُتھُے اگر مےٚ کانٛہہ وٕچھوٕ أنٛگٕج تہِ کران، یہِ ہن تھٲیزیو یاد، اتھ أنٛگٕجہِ سۭتۍ زیٖرٕے یوت دِوان، سُہ تُلو مےٚ بہٕ تھوٚد گنٹس بوزنہٕ۔ یِنہٕ تۄہہِ بہٕ ژلہٕ ول، بہٕ لارس یپٲری پتہٕ، بیٚیہِ مایِک ہٮ۪تھ۔ آ، ہوٚتٮ۪ن روزو بہٕ، بہٕ بوزناوان گنٹن۔ عٲرق وولمس نہٕ پانس برونٛہہ کنہِ، پتہٕ ترِ سمجھ مجلس منٛز کیٛاہ چھُ آسان یُن۔ تۄہہِ کیٛاہ پوٚرمُت چھُو آز تام حدیث پاکن ہُنٛد ادب؟ امام مالک رحمۃ اللہ علیہ پٔرۍ ہُن، دپان أمِس اوس، یہِ اوس پننٮ۪ن شاگردن دِوان درس، درس دِوان دِوان آو بیوٚچھ۔ کُس آو؟ یِہوٚے بیوٚچھ بنیو یہِ فون، اتھ پیٚیہِ ترٛٹھ۔ یِہوٚے بیوٚچھ آو، یہِ آو ژلان ژلان، یہِ کھوٚت أمِس قمیٖض کِنۍ۔ یُکنُے چھُوا؟ میانہِ کنہِ چھُو باخۄدا، بہٕ تہِ، اگر بہٕ تۄہہِ ہیوٗ سۭتی، اگر بہٕ تہِ وٕچھن بیوٚچھ، بہٕ بیٚہما ییٚتہِ؟ اگر بہٕ سرُپھ وٕچھن، بہٕ بیٚہما؟ یُتھُے بیوٚچھ آو، سُہ ژاو۔ مگر یہِ چھُ حدیث پرناوان۔ واریاہ کال گوٚو، شاگرد چھِ زیٖر دِوان، ہُمِس ونان، ییٚمِس ونان، مگر امام مالک چھُ پرناونس سۭتۍ مس۔ ییٚلہِ کینٛہہ ٹایم گوٚو، امام مالکس ؤتھۍ یِم شاگرد، حضرت، حدیث مۄکلٲیِتھ، تۄہہِ دِژے اَسہِ ٲدۍ پٮ۪ٹھ زیٖر ویٖر، تۄہہِ نہ حظ آو سمجھی، یہِ حظ اوسوٕ آمُت بیٚیہِ، سُہ ژاو أنٛدٕرۍ۔ أمۍ ییٚلہِ تھوٚد تُل نا تھوٚد، 17 ٹۄپہٕ آسہٕ أمۍ بیٚچھِ دِژمَژٕ، 17 ٹۄپہٕ۔ یُکنُے چھُوا؟ کٔژ ٹۄپہٕ؟ 17۔ اَسہِ کیٛاہ پوٚر آز تام؟ دَتُر کِہیٖنۍ نہٕ، اَسہِ نہ پَتہٕے چھِ کُنِچ۔ أسۍ چھِ سِگریٹ تہِ تہٕ بیٚیہِ دَپان نبی پاکَن فرموو۔ ہُتہِ اَنان کھُرر تموک تہٕ دَپان حدیث پاکَس منٛز چھُ، بُخاری شریٖفَس منٛز۔ اَسہِ کُس ادب؟ اہن حظ، بے وضوٗے ژھٕنان کٔرِتھ قرآن پاکَس تہِ تِلاوت، اَسہِ کُس ادب چھُ؟ امام مالک فرماوان رحمت اللہ علیہ، دوٚپُن، یُتھُے یِمو شاگردو ووٚن، نہ حظ، ژےٚ 17 جاین چھےٚ ٹۄپہٕ لاجمژ، اگر ٲدۍ وَنیتھ، اَسہِ آسہِ ہا یہِ ژھُنمُت ٲدۍ مٲرِتھ، ژےٚ واتنایی نہٕ نۄقصان کینٛہہ۔ دوٚپُن، اگر مےٚ زندگی تہٕ زُو تہِ گژھِ ہا اتھ حدیث پرناونس منٛز، میں اس بچو کو کبھی نہیں روکتا۔ زُو تہِ اگر مےٚ نیرِ، حدیث پرُن کرٕ ہا نہٕ بہٕ بنٛد کینٛہہ۔ پرٛژھِو امام مالکس، دپان، أمِس ییٚلہِ کُنہِ دۄہ اوس یِوان سوال کرن وول نٮ۪برٕ کنہِ، کتہِ؟ تتہِ اوس نفر اکھ أمۍ تھوٚومُت استفتاء خٲطرٕ، اگر نفر یی ہا کانٛہہ عرضی۔ دوٚپُن، یہِ اوس أمِس نفرس ونان، دوٚپُن، ہے، بہٕ حظ چھُ اندر اژُن۔ دوٚپنس، کیٛازِ؟ دوٚپنس، امام مالکس سۭتۍ چھم کتھ کرٕنۍ۔ دوٚپُن، یہِ نفر اوس اژان اندر، حضرت، نفر اکھ حظ آمُت، بہٕ ترٛاوٕ نا؟ دوٚپُن، یہِ اوسُس دپان یورٕ، دپُس، مسلہٕ چھُ یا ضوٚرتھ کِنہٕ حدیث؟ أکِس مِنٹس سمجھو جوانو، یہِ فون بنہِ بیٚیہِ واللہ، مگر مجلس بنہِ نہٕ۔ دوٚپنس، أمِس دپ، ژےٚ چھُیا مسلس جواب دیُن کِنہٕ حدیث چھُے بوزُن؟ دپان، اگر مسلس آسہِ ہا جواب دیُن، تیٚلہِ اوس یہِ نیران یِتھے پٲٹھۍ۔ پتہٕ اوس دپان، وَن سا، کُس مسلہٕ چھُے، بہٕ دِمے مسلس۔ مگر دپان، ییٚلہِ کلامِ خدا، یہِ نبی آسہِ ہا کٲنٛسہِ بوزُن، رسوٗلِ خداے سُنٛد حدیث، اے امام، ژٕ کیٛاہ اوسُکھ کران؟ دوٚپُن، گۄڈٕ اوسُس بہٕ پانس غسل کران، امہِ پتہٕ اوسُس نٔے پلو لاگان۔ کتہِ چھُ اسہِ ادب؟ معاف کٔرۍزیو، بہٕ چھُس دپان، یِمن زبانن مہ ژٹن صُبحس جہنم کہِ نارٕ سۭتۍ، واللہ، کنچِیو سۭتۍ۔ سٲنِس انگس انگس تہٕ تانن تانن مہ ژٹن۔ اسہِ کیٛاہ کوٚر رسوٗلِ خدایس وفا؟ دوٚپُن، امہِ پتہٕ اوس نبی کریم علیہ السلامن ہُنٛد امام مالک لاگان عمامہٕ شریف، نٔے پلو۔ پتہٕ اوس دِوان امہِ حالہٕ عطر، عطر ؤلِتھ اوس پتہٕ پران رکعت زٕ۔ امہِ پتہٕ اوس دپان، کرُس آلو حضرت۔ آلو کرنہٕ برونٛٹھ اوس اکھ مسند تھاوان، مسند معنی تھوٚد جگہ۔ پتہٕ اوس أتھۍ تھٔدِس جگہس پٮ۪ٹھ کھسان۔ پتہٕ اوس دپان، کٔرِہُس وۄنۍ آلو۔ امہِ پتہٕ اوسُس حدیث بوزناوان۔ أمِس ووٚن پنٕنۍ نفرن، دوٚپنس، یوٗت چھُنہٕ ضروٗری حدیثس کرُن کینٛہہ۔ دوٚپنس، ژٕ کیٛاہ زانکھ، یہِ چھُم پننِس محبوب سُنٛد کلام۔ اتھ چھم پننہِ زُو کھۄتہٕ تہِ رٲچھ کرٕنۍ۔ اوے موٗجوٗب اوس ییٖتٮ۪ن چیٖزن ہُنٛد اہتمام کران امام مالک رحمت اللہ علیہ۔ تو دوستو، اگر وٕنکہِ پتہٕ کٲنٛسہِ چلاوُن موبایل چھُ، تٔمِس چھُس بہٕ گُزٲرِش کران، سُہ نیرِ نٮ۪بر، نتہٕ گژھِ اَسہِ ہنٛگتہٕ منٛگے پتہٕ لڑٲے پانہٕ ؤنۍ، تہٕ بہتر چھُ تَمہِ کھۄتہٕ گۄڈے تھایہِ سُہ بِچور نیٖرتھٕے۔ تِکیٛازِ یوٗت چھُنہٕ مےٚ تاب واب کینٛہہ، اَکہِ لٹہِ ہٮ۪کہٕ بہٕ برداشت کٔرِتھ، اَمہِ پتہٕ چھُنہٕ مےٚ تاب کینٛہہ۔ اَمہِ موٗجوٗب تھوٚو مےٚ گۄڈے ؤنِتھ، یِن بۄن کُن وٕچھِو کانٛہہ، بۄن کُن تہِ یہِ وٕچھ، سُہ تہِ ترِ مےٚ سمجھ، یہِ تہِ چھُ کھالان ہیوٚر۔ یاد تھٲیزیو یہِ۔ یا تھٲیِو یُکنُے یوت نظر، نتہٕ نیٖرِو گرٕ پانس تہٕ کٔرِو آرام تام۔ پتہٕ ییٚلہِ أسۍ نٮ۪مازِ ہٕنٛز بانٛگ دِمو، تَمہِ ساتہٕ ییٖزیو تہٕ تَمہِ ساتہٕ پٔرِو نٮ۪مازِ خۄفتن انشاءاللہ۔ مگر یتھ مجلسہِ منٛز بوزن وول گژھِ ادبہٕ سان بِہُن۔ بہٕ ما غلط؟ نہ، تۄہہِ کھژوٕ گینہِ مےٚ باسان سارنٕے۔ یتھ مجلس سۭتۍ چھُ ادب احترام ضروٗری۔ اوے کوٚر میٲنۍ نبیَن بیان صلی اللہ علیہ، دوٚپُن، ترٛےٚ کامہِ کر۔ اہن حظ، یِمن منٛز کیٛاہ چھُم کرُن؟ دوٚپُن، یِمن منٛز چھے نہٕ محنت کرٕنۍ کینٛہہ، یِمن منٛز چھُے نہٕ اورٕ یورٕ کرُن۔ اہن حظ، ییٚلہِ یہِ سمجھ آو، رسول کائنات صلی اللہ علیہ وسلم فرماوان، دوٚپُن، مےٚ ؤنۍ یِمن گۄڈٕنِچ کٲم، یِمن یارن۔ وَن حض کیٛاہ؟ دوٚپُن، اگر خۄدایَن یوٚژھ خانہ کعب وٕچھُن، کُس؟ وٕچھنٲوتن یتھ جماعتس تہِ۔ نتہٕ اگر پونٛسہٕ چھُو، پاسپورٹ چھُو، 25 دسمبر ییٖزیو مےٚ سۭتۍ، بہٕ ہاوہو پتہٕ تِمن وتن چھا أکِس انسانس دِل ونان واپس یُن۔ واللہ، 25 دسمبر ییٖزیو مےٚ سۭتۍ، تیٚلہِ بہٕ ہاوہو۔ مگر کائناتُک نبی ونان، اگر تۄہہِ ربن چھُو قسمتس تھوٚومُت خانہ کعبُک دیٖدار، دوٚپُن، یُتھُے برونٛہہ کنہِ کھڑٕے یوت گژھکھ، نہ چھے کٲم کرٕنۍ، ما چھِ کرٕنۍ، نہ چھُے بور سارُن، اہن حض تیٚلہِ۔ دوٚپُن، تھلہِ تھلہِ ترٛاو خانہ کعبچہِ غلافہِ نظر، چون گوٚو خانہ کعب وٕچھُن، میٲنۍ کٲم گٔے یورٕ ثواب عطا کرٕ۔ مےٚ چھُ اتھ منٛز اکے چیٖز ضروٗرت، سُہ گوٚو قرآن مجیٖد۔ دوٚیِم، اچھا ٹھیٖک، اتھ مُتعلق چھُ مےٚ بیٛاکھ حدیٖث پٮ۪وان اتے یاد، میٲنۍ نبیَن فرموو، دوٚپُن، یُس خانہ کعبس گۄڈٕنِچ، نہ لولہٕ پاے ؤنِو، اتھ پٮ۪ٹھ ؤنِو پتہٕ تُہۍ سبحان اللہ سٲری۔ گۄڈٕنِچ نظر یُتھُے خانہ کعبس کُن پیٚیہِ نا، کما ولدت امہ، زن چھُ یہِ امی دۄہ پننہِ ماجہِ تولُد گژھان۔ زن چھُ یہِ امی دۄہ پننہِ ماجہِ زٮ۪وان۔ یُس کُس کتھ وٕچھ؟ وٕچھنٲوتن یتھ جماعتس تہِ۔ یُتُے یوت نہٕ میانیو جوانو، دوٚیِم ووٚن میٲنۍ نبیَن، دوٚپُن، أچھ کر استعمال اہن حض کٕمن سۭتۍ؟ دوٚپُن، اگر مول موج برونٛہہ کنہِ آسی، موج یا مول، اہن حض، یِمن نہٕ آسہِ تِمنٕے پرٛژھِو بِچارن، تِمن کۄس حالت چھِ آسان گٔمٕژ۔ یتیٖم پان وٕچھُن گژھِ تہٕ رسوٗلِ خۄدایس گژھِ تیٚلہِ پرٛژھُن، واللہ۔ دوٚپُن، مٲلِس ماجہِ، اچھا، امی موبایلن کٔر یہِ شامت، امی موبایلن۔ شامس تہِ ییٚلہِ یِوان تہٕ کھالان چھُنو، ییٚلہِ نہٕ اَتہِ نظرٕے پٮ۪وان کٲنٛسہِ کُن۔ حتیٰ کہِ پتہٕ چھُ مول دَپان، ہتو آواز تھٲیتو، کن کٔڑِو۔ مگر یِم ما تھاون، اَتہِ کتہِ چلہِ؟ اَوَے موٗجوٗب یہِ تہِ چھُ تٔمۍ، أمۍ تہِ کوٚر یہِ دیٖدارِ مول موج کوٚر أمی اصلی ختم۔ کٔمۍ؟ أمی ترٛٹھ پیٚیہِ اَتھ منٛز۔ یہِ گژھِ گژھُن اَنٛد ہٮ۪تھٕے بنٛدٕے۔ اَسہِ چھُنہٕ یہِ ضروٗرتھٕے یہِ ناسوٗر۔ اَسہِ کَتُک یِژھ کَتھ پَتہٕ کَرٕنۍ اورٕ یورٕ؟ یِتھ پٲٹھۍ پرٛانہِ وقتہٕ اوس چلان، تِتھ پٲٹھۍ چلاوو أسۍ تہِ۔ کیٛازِ اَتھ منٛز آیہِ میرٹہٕ کھۄتہٕ زیادٕ ڈِمیرٹس۔ اَوا، اَتھ چھُنہٕ زیادٕ کران استعمال قرآن پرنہٕ خٲطرٕ کانٛہہ۔ نہ، نہ، ریکارڈ بوزِ دۄہس، ریٖلہٕ وٕچھِ دۄہس، یِمے یِم، کیٛاہ چھِ اَتھ وَنان، یِم سوشل میٖڈیا ایپہٕ چلایہِ دۄہس، یِہوٚے کٲم ہیٚژ اَتہِ اَتھ۔ نَتہٕ چھِ اَتھ منٛز چھِ واریاہ کامہِ رٕژٕ تہِ۔ اَوا، اگر تُہۍ وٕنۍ کھوٗلِو، تُہۍ وٕچھِو بُخاری شریٖفُک حدیٖث آسہِ برونٛہہ کَنہِ۔ وٕچھِو تُہۍ مُسلِمُک حدیٖث آسہِ۔ وٕنۍ دٔپِوس، مےٚ حض نِکاح کَرُن، مےٚ کِتھ پٲٹھۍ چھُ پَکُن کَرُن، اَتہِ آسن خانٛدارنہِ ہِنٛدۍ حقوٗق تہِ برونٛہہ کَنہِ۔ ییٚلہِ نہٕ تُہۍ استعمالٕے چھُو کَران، اَوَے موٗجوٗب کَرٕ بہٕ گُزٲرِش، آگن ووٚن، دوٚپُن، اگر مٲلِس ماجہِ کُن لولٕچ نظر ترٛٲوٕتھ نا، زُو ووٚنمَے یا میانہِ نبی، مےٚ کیٛاہ میلہِ؟ دوٚپُن، نظر گٔے چٲنۍ ترٛاوٕنۍ، ثواب گٔے رۄب سٕنٛز کٲم عطا کَرٕنۍ۔ اَمی ساتہٕ کَرِ وۄنۍ ثواب عطا ذاتِ پاکہِ حضرتِ۔ ٹھیٖک گٔے اَکھ کَتھ۔ دوٚیِم، مگر اَتھ چھُ بیٛاکھ حدیٖث تہِ۔ مےٚ چھُ اَصٕل یہِ اَکھ حدیٖث، أتھۍ سۭتۍ چھُ وَنان بیٛاکھ تہِ۔ دوٚپُن، ییٚمۍ مٲلِس ماجہِ کُن اَکی لَٹہِ محبتٕچ نظر ترٛٲو نا، رۄب سُنٛد محبوٗب وَنان، اَکہِ حجُک تہٕ دۄن عُمرہن ہُنٛد ثواب چھُ عطا کران ذاتِ پاکہِ حضرتِ۔ اَکہِ حجُک دۄن۔ اچھا ٹھیٖک، یہِ ہن تہِ آیہِ مےٚ سمجھ۔ اَمہِ پتہٕ کوٚر میٲنۍ نبیَن بیان صلی اللہ، مگر اَتٮ۪ن ووٚن أکۍ صحابین نبی صٲبس، حضرت، اگر نہٕ أسۍ اَکی لٹہِ، أسۍ زن وٕچھو 100 لٹہِ۔ میٲنۍ نبیَن دوٚپُس، 100 لٹہِ وٕچھکھ، اللہ تعالیٰ سٕنٛز قۄدرت چھِ وسیع، سُہ ہیٚکہِ 100 حجن ہُنٛد تہِ ثواب عطا۔ اچھا ٹھیٖک، اَمہِ پتہٕ، مگر وٕچھان چھا تۄہہِ منٛز کانٛہہ؟ پوٚز ؤنۍزیو، یہِ نہٕ یہِ کٔرِو مجلِس منٛز چھُ، ہُتہِ چھُ مسجدِ منٛز۔ پوٚز ؤنۍزیو، اَسہِ چھَنہٕ یِوان۔ کَمہِ نِش؟ اَمہِ پتہٕ گوٚو ترٛیٚیِم، یُس مےٚ اہم پنٕنۍ کتھ موضوعس سۭتۍ رلہِ، سۄ کر بہٕ عرض۔ دوٚپُن، خانہ کعبہ اگر وٕچھکھ، ثواب کرے بہٕ عطا۔ مٲلِس ماجہِ اگر وٕچھکھ، ثواب کرے بہٕ عطا۔ دوٚپُن، اگر نہٕ قرآن آسی سیوٚد پٲٹھۍ وۄتھان، اگر نہٕ قرآن آسی سیوٚد پٲٹھۍ وۄتھان، اہن حض، بہٕ کیٛاہ کرٕ؟ میٲنۍ نبیَن ووٚن، قرآن ٲسۍ زِ بۄن والان، اَتی ٲسۍ زٮ۪ن کھولان۔ اہن حض، کھولنہٕ پتہٕ کیٛاہ کرٕ؟ زُو ووٚن ما نبی صٲبس، دوٚپُن، وۄتھان ما چھُے، صرف آسہٕ نظرے یوت اتھ قرآنِ مجیدس کران۔ چٲنۍ گٔے نظر آیتن کُن کرٕنۍ، میٲنۍ گٔے ثواب عطا کرٕنۍ۔ وۄنۍ ٲسۍ وۄنۍ تلاوتِ کلام اللہ کران۔ امہِ پتہٕ گٔے دوٚیِم کٲم، أسۍ چھِ یتھ مجلس منٛز نعت پران بحضورِ سرورِ۔ صلی اللہ علیہ۔ اتھ پٮ۪ٹھ پرٕ نہٕ بہٕ زیادٕ کینٛہہ، مگر اکھ کتھ کرٕ۔ أسۍ ییٚلہِ ییٚتہِ نعت پران، دپان، یہِ گٔے نبانٕچ جماعت۔ خبر تۄہہِ کٕمن ہٕنٛز چھِ ونان؟ دپان، یہِ گٔے رشید حٲفظٕنۍ جماعت۔ کیٛاہ حظ چھُ؟ دپان، یِم گٔے یِمن ٹانٛگہٕ، کھرٕ ٹانٛگہٕ دِوان وٲلۍ نو، یِمن چھا پتہ دیٖن کیٛاہ گوٚو تہٕ دُنیا کیٛاہ گوٚو؟ اگر تۄہہِ منٛز تہِ کانٛہہ نفر چھُنہٕ تیُتھ یُس یہِ ونان، سُہ وۄتھِ تھوٚد، مےٚ سمجھایہِ 2 مِنٹن۔ کتھ چھُو تُہۍ نعت ونان؟ تُہۍ کتھ چھِو یہِ کھرٕ ٹانٛگ ونان؟ تُہۍ کس چھِو یہِ رشید حٲفظ ونان؟ أکِس مِنٹس ژھٕنِو پانس، تۄہہِ ما آسِوٕ ایمان تہِ سلب گوٚمُت، وُنہِ آسِوٕ نہٕ خبرٕے۔ تُہۍ چھِو یہِ گۄڈٕ یہِ رشید حٲفظ ونان کٔمِس؟ یہِ چھُ توٚتُے واتان، معاف کٔرۍزِ مےٚ۔ یہِ نبہٕ بانٛڈ چھُکھ ژٕ گۄڈٕ ونان خۄدا صٲبس۔ پتے ونکھ کیازِ بہٕ ونے، سبحان اللہ، بوزے بہٕ بڑِ گۄڈنیُک نعت خوان تہٕ ٲخٕر نعت خوان تہٕ ساروی کھۄتہٕ بہتریٖن نعت خوان چھُ نبی کریٖمس پنُن پروردگارے۔ اگر کانٛہہ رشید حٲفظ نعت خوانس ونہِ، أمۍ کٔمِس ووٚن؟ کیازِ؟ تُہۍ ؤنِو وۄنۍ، ووٚن کیٛاہ ؤنِو؟ والضحیٰ کٔمۍ ووٚنُس؟ ؤنِو لولہٕ پہن۔ واللیل، یاسین، مزمل، مدثر، وما ارسلناک الا رحمۃ لل۔ یہِ کٔمۍ ووٚن؟ اگر بہٕ پرٕ، تیٚلہِ ہٮ۪کہٕ بہٕ 30، 40 آیت تِم پٔرِتھ، یِم رۄبن کٔرمٕژ پانہٕ تعریٖف چھِ پروردگارن پننِس محبوٗبس۔ توے کرٕ بہٕ گُزٲرِش پننٮ۪ن جوانن بُزرگن، یوٚتامتھ امہِ چیٖزُک تعلق چھُ، گۄڈنیُک نعت خوان چھُ نبی کریم علیہ السلامس پانے پروردگار۔ امہِ پتہٕ اگر بہٕ بۄن پہن وسہٕ نا، دۄیہِ ترٕٛہ نبی صٲبٕنۍ صحابی ٲسۍ صرف نعتٕے یوت نبیَس آسان پران۔ کتھ؟ تِمن اوس نہٕ امہِ بغٲر کینٛہہ۔ اوا، اوا، تِمن اوس نہٕ کِہیٖنۍ کٲم۔ تتھ منٛز اوس حسان بنِ۔ بیٚیہِ کرٕ بہٕ عرض، تُہُنٛد تہٕ میون نعت چھُ آسان دوستو 10، 20، 25 مِصرٕ گٔے حد اگر کانٛہہ نعت آسہِ۔ مگر یتھ پران پانہٕ اوس حسان بن ثابت، سُہ اوس 100 پٮ۪ٹھ 150 مِصرس پٮ۪ٹھ مشتمل آسان۔ ییٚتہِ لگن 20 مِصرن نعت پرنس 20 مِنٹ۔ دٔپِو، ییٚتہِ 160 مِصر آسن پٮ۪وان پرٕنۍ، یہِ نعت کوتاہ زیوٗٹھ آسہِ ہا گژھان؟ 4 4 گھنٹن اوس پننیو یِمو گوشے مبارکو نعت بوزان محمد عربی۔ بیٚیہِ چھُکھ آسان پتہٕ ونان، ہے، نعت خوان گوٚو پانہٕ امہِ حال رشید حافظ، تیٚلہِ چھُکھ حسان بن ثابتس تہِ ژٕ ونان رشید حافظ۔ یہِ نہٕ کُنہِ جایہِ گژھِ یہِ غلط، یہِ زٮ۪و ژلہِ نیٖرِتھ تہٕ پتہٕ آسی نہٕ ایمان تہِ کُنہِ روٗدمُت۔ یہِ نہٕ ژٕ آسکھ پتہٕ دپان، بہٕ تہِ چھُس کیٛاہ تام بلاے۔ قرآنن ووٚن، دوٚپُن، تٔمۍ سٕنٛز عملہ آسن سارے گٔمژٕ ضایع تہٕ رایگان۔ اہن حظ، کٔمۍ سٕنٛدۍ؟ دوٚپُن، أمۍ سٕے گُستاخ سٕنٛز۔ اَدٕ حظ، کیٛازِ؟ دوٚپُن، وهم لا، أمِس آسہِ نہٕ پانس شعوٗر نہ، اتھ کٔرِو تُہۍ کٲشُر، أمِس آسہِ نہٕ پانس پتہٕے۔ پتہ معنی، أمِس آسہِ نہٕ پتہٕے، أمِس آسن سارے عملہٕ گٔمژٕ ضایع۔ تہٕ بہٕ کرٕ برونٛہہ پہن عرض، ؤنِو، وۄنۍ چھا رۄب تہِ نعت خوان؟ نہ لولہٕ ؤنِو، وۄنۍ چھا صحابی تہِ نعت خوان؟ فرق چھِ اتھ اکے۔ یِنہٕ تُہۍ ناراض گٔژھِو۔ اگر بہٕ تہِ عربی پٲٹھۍ وۄنۍ نعت پرٕ نا، پتہٕ زن آسہِ مےٚ مدتھٕے یوت منٛگمُت۔ ییٚتہِ ونن ٹہابٕکۍ تہِ زاسُک تہِ، دوٚپُن، نعت خوان چھا کِنہٕ عربی یوت چھُ چھکان؟ مگر ییٚلہِ بہٕ وُنۍ اتھ عربیس کرٕ، اتہِ ونن سٲری، وٕچھ، وٕچھ، ؤتھۍ یِم لہرِ وٲلۍ۔ تُہۍ چھِو حظ ییٚتۍ؟ اصل چھنہٕ بِچارٮ۪ن یِمن سمجھی یِوان۔ ہتو، اسہِ نے زبان چھے ہی عربی۔ اگر بہٕ وُنۍ عربی پٲٹھۍ نعت پرٕ، تۄہہِ کس ییٖوٕ سمجھ؟ اچھا، اکھ مِصرٕ پرٕ بہٕ، یُس بخاری شریفس منٛز چھُ۔ حسان بن ثابتن ووٚن رسول خدایس برونٛہہ کنہِ۔ دوٚپُن، وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء، خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء۔ کلہٕ پیٹھ گوٚوا؟ ؤنِو، ؤنِو وۄنۍ معنی۔ أتھۍ ونان عربی۔ بہٕ تہِ زن کرٕ عربی پٲٹھۍ کتھ 50، 60، تۄہہِ کیٛاہ ییٖوٕ سمجھ؟ اسہِ چھُ اوے پٮ۪وان عربیس کرُن۔ نہ لولہٕ پہن ؤنِو۔ یِتھ پٲٹھۍ تۄہہِ کتھ چھو بوٗزمٕژ، ؤنِو، جمعہ چھُوا سٲری پران؟ ییٚتہِ تہِ چھا پران؟ یتھ نہ، تُہۍ کتہِ چھِو پران؟ بٔنمہِ جامع۔ پران چھُوا جمعہ؟ اچھا ٹھیٖک، ییٚتہِ پٔروا، ہوٚتہِ پٔروا؟ ؤنِو، تتہِ چھا مولوی صٲب کٲشِر پٲٹھۍ واز پران؟ یہِ چھا ہر کانٛہہ مکتبہ فکر پران؟ اہل حدیث تہِ؟ ؤنِو۔ تُہۍ تہِ چھِو اہل، تُہۍ نہ چھِو کتھٕے کران، جمٲعت تہِ، دیوبند تہِ، بریلوی تہِ۔ سٲری چھِنا پران؟ أکِس مفتیَس ؤنۍتو، یہِ گنٹے ژٕ کٲشِر پٲٹھۍ دِوان چھُکھ، یہِ ہاو تہٕ مےٚ یہِ کتھ کِتابہِ منٛز چھُ لیکھِتھ، مےٚ وَن یہِ کتھ قرآنس منٛز چھُ لیکھِتھ۔ ژٕ یہِ گنٹہٕ چھُکھ پان پھۄلناوان، تتہِ چھِ دوستو زٕے چیٖز، یا خطبہٕ، نتہٕ زٕ رکعتہٕ، باقٕے چھُنہٕ تتہِ کِہیٖنۍ۔ اوا، کتابن منٛز چھِ زٕے چیٖز۔ یا نتہٕ زٕ رکعت نماز، مگر ؤنِو، گنٹس چھا اَسہِ پٮ۪وان 20-20 ساس دِنۍ؟ کِہیٖنۍ آو نہٕ سمجھ۔ ہتو چھُنہ مولوی صٲبس پٮ۪وان تنخواہ دیُن، اَسہِ کتھ تیٚلہِ تنخواہ دیُن؟ اَسہِ ہے آسہِ گامس منٛز امام صٲب، سُے پرِ خطبہٕ تہِ تہٕ تیٚلہِ ما چھُ اَسہِ ژھانٛڈُن جان پہن واز خان، یِم پونٛسہٕ بچان نا۔ مگر میانیو جوانو، یاد تھٲیِو، ییٚلہِ عربی پٲٹھۍ خطبہٕ پرو، زاسوٕ کِس یِیا سمجھ؟ لول پٲٹھۍ ؤنِو۔ بہٕ تہِ پرٕ أڑہن، بہٕ وٕچھٕ تۄہہِ یہِ۔ الحمد لله الذي فضل سيدنا ومولانا محمد صلى الله عليه وسلم۔ أما بعد، فيا أيها المؤمنون، رحمنا ورحمكم الله تعالى، أوصيكم بنفسي بتقوى الله عز وجل في السر والإعلان، فإن التقوى سنام رذل الإيمان، واذكروا الله عند كل شجر وحجر۔ یہِ کس یی سمجھ؟ ؤنِو بڑِ پہن۔ اوے موٗجوٗب چھِ کٔشیٖرِ منٛز پٮ۪وان گۄڈٕ گنٹس پرُن۔ نہ لولہٕ پٔنِو کٲشِر پٲٹھۍ واز، تاکہِ أمِس یی أزیُک خطبہٕ سمجھ۔ میانیو جوانو، اصل معاملہٕ چھُ یِہوٚے، ییٚلہِ أسۍ کٲشِر پٲٹھۍ لہر لگاوو نعتٕچ، یِم ونان یِم گٔے رشید حافظ۔ اصل چھنہٕ یِمن بِچارٮ۪ن۔ نہ، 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 نہ۔ آوازٕے۔ یِمن ییٚلہِ نہٕ تگان پرنُے تہٕ یِم کیٛاہ پرن؟ پتہٕ دپان یہِ گٔے رشید حافظٕنۍ جماعت۔ اگر تۄہہِ تہِ چھو تہٕ پٔرۍتو۔ اچھا ؤنِو، ییٚتہِ چھُ اکھ نفرا تِمو منٛز پران، آوازِ منٛز واز چھُنہ پران۔ تۄہہِ آسِوٕ سمجھ آمُت، مےٚ چھےٚ ناو ہٮ۪نٕچ ضروٗرت۔ تٔمِس ووٚنا زانٛہہ کٲنٛسہِ، ژٕ چھُکھ رشید حافظ؟ نہ، ؤنِو بڑِ پہن۔ بیٚیہِ أسۍ چھِ توتہِ لوٚتُے یوت پران۔ أسۍ اگر ونو وۄنۍ پرو فرمو رسوٗلِ خۄدایَن صلی اللہ علیہ، سُہ چھُ دپان فرمو رسوٗلِ خۄدایَن صلی اللہ علیہ وسلم۔ تیٖژٕ چھَنہٕ تَتھ مدے، ییٖژٕ سُہ مد چھُ ترٛاوان۔ مگر تیٚلہِ تہِ کَرٕ بہٕ گُزٲرِش، اَسہِ کوٚرا زانٛہہ اختلاف؟ اَسہِ ووٚنا زانٛہہ تُہۍ کیٛازِ چھِو کران؟ مگر ییٚلہِ سون نعت خوان نعت پرنہِ وۄتھِ نا، أمِس چھِ سٲری وَنان، ہے، ژٕ کیٛازِ چھُکھ یہِ کٲم کران؟ ژٕ کیٛازِ چھُکھ رشید حافظ بنیومُت؟ مگر ؤنِو، واللہ چھُ یہِ ما گژھان گۄڈٕ رۄبَس کُن؟ صحیح کِنہٕ نہ؟ یہِ ما گژھن صحابین کُن، یہِ ما گژھن تِمن نعت خوانن کُن، یِمو پانس سوٗر کٔرۍ کٔرۍ نعت تیار کٔرۍ، یہِ ما چھُ تِمن کُن تہِ گژھان؟ ؤنِو، أمِس ما آسہِ ایٖمانٕے ضایع گوٚمُت بِچارس، أمِس چھَنہٕ لگان پتہ کِہیٖنۍ، اوے چھِ أسۍ پران أتھۍ عربیس۔ نہ لولہٕ ؤنِو، تاکہِ تمام کٲشرٮ۪ن یی۔ وٕچھِو، وۄنۍ یہِ تٔمۍ ووٚن، اگر تتھ اکھ رژھ الگ ٲس، اکھ رژھ۔ دوٚپُن، "وأحسن منك لم تر قط عيني"۔ اے نبی میانہِ علیہ السلام۔ حضرت کیٛاہ حض؟ دوٚپُن، تیُتھ چھُے خۄدایَن روے عطا کوٚرمُت، آج تک میں نے ایسا چہرہ کسی کا دیکھا نہیں ہے۔ یی ونیاو اَسہِ۔ والضحیٰ روے چھُم جانان، تابان آسہِ کمہِ آیہِ۔ والضحیٰ روے چھُم جانان، تابان۔ بر دۄہ چھِس زُلفہِ پیچان، شوٗبان۔ واہ واہ، بر دۄہ چھِس زُلفہِ پیچان، شوٗبان۔ تابان آسہِ کمہِ۔ وۄنۍ کیٛاہ کوٚر اَسہِ؟ تٔمۍ ووٚن، دوٚپُن، ژےٚ حض چھُے روے تیُتھ، مےٚ چھُنہٕ یُتھ کانٛہہ۔ اَسہِ تہِ ووٚن نہ یی، تَلہ وٕچھِو، تُہۍ ؤنِو، میٛانہِ کَنہِ چھُو با خۄدا۔ اَسہِ دوٚپ، والضحیٰ روے چھُے جانان، تابان آسہِ۔ ہے، یُتھ کس آسہِ روے تابناک، یُتھ چھُ حضرت رسوٗلِ کائنات۔ وۄنۍ کیٛاہ غلطی کٔر اَسہِ؟ اچھا ٹھیٖک۔ دوٚپُن، "وأجمل منك لم تلد النساء"۔ میانہِ نبی تیُتھ چھُے رویس جمال، آج تک کسی ماں نے ایسا بیٹا جنا ہی نہیں ہے۔ These are the actual and real words of Imam Bukhari رحمۃ اللہ علیہ۔ مگر پانہٕ ؤنۍمٕتۍ حسان بنِ، جگہ اوس مسجدِ نبوی، برونٛٹھ کنہِ اوس رسوٗلِ۔ وۄنۍ کیٛاہ چھُ، امہِ کھۄتہٕ کۄس دلیٖل دِمو؟ دوٚپنس، تیُتھ چھُے جمال، از تام چھُنہٕ اَسہِ یُتھ وٕچھمُت کینٛہہ۔ أتھۍ ووٚن سٲنۍ نعت خوانن، دوٚپُن، مےٚ دوٗرِ وٕچھمَے ژےٚ ژوٗرِ چشمو، چھُ رویی چونُے کمال ول۔ کران چھی تمنا حور جنت زِ پوٗرٕ۔ ووٚن، دوٚپُن، خلقت مبرأ من کل عیب۔ دوٚپُن، اے نبی، ژٕ چھُکھ خۄدایَن تیوٗتاہ پاک پٲدٕ کوٚرمُت۔ حضرت کوتاہ؟ دوٚپُن، ژےٚ چھُے نہٕ کٕہٕنۍ عٲب تھوٚومُت ذاتِ پاکی۔ حضرتِ ہر کُنہِ عٲبہٕ نِش کوٚرنکھ۔ نہ لولہٕ پہن ؤنِو۔ ہر کُنہِ عٲبہٕ نِش کوٚرنکھ۔ اچھا ٹھیٖک۔ اَمہِ پتہٕ ووٚنُن، دوٚپُن، کأنک قد خلقت کما تشاء۔ اے نبی، ژٕ چھُکھ رۄبن تیُتھُے بنوومُت۔ حضرت کیُتھ؟ دوٚپنس، زن ووٚنتھس ژےٚ مےٚ بناو یُتھ، تیُتھُے چھُکھ خۄدا صٲبن بنوومُت۔ أتھۍ ونیاو اسہِ احدس، احمدس چھِ میٖمٕچ فرق، یِتھ نہٕ تھاوکھ خلل ییٚکہِ نس منٛز۔ اللہ۔ سۭتۍ ووٚنُس أمی، اگر تۄہہِ یاد آسہِ، دوٚپُن، نازنیٖنس چھِ سۄرمَیے مازاگ، شوٗبوٕنۍ چشمِ نرگسی نس منٛز۔ اللہ۔ بیٚیہِ رژھا۔ ؤنِو وۄنۍ میانیو جوانو، یی ووٚن أمۍ عربی پٲٹھۍ، تی چھِ أسۍ ونان۔ وۄنۍ اگر کٲشرِس ونو گٮ۪ون وول، عربی وٲلِس کیٛاہ ونو؟ گٮ۪ون وولٕے۔ کِہیٖنۍ آو نہٕ تیٚلہِ سمجھ۔ گوٚو، اگر أسۍ کٲنٛسہِ کٲشرِس نعت خوانس کرو طنز، یہِ چھُنہٕ صرف کٲشرِسٕے یوت گژھان، یہِ چھُ أمِس پروردگار سٕنٛزِ عربی زبٲنۍ پٮ۪ٹھ تہِ گژھان۔ توے ووٚنمو مےٚ، أسۍ چھِ دوٚیِم کٲم کران، أسۍ چھِ یتھ منٛز پران نعتِ رسول اکرم۔ مولوٗدٕکۍ ژور بند پرٕ بہٕ کنٹِنیو یِکوَٹَے تِلاوتھٕے یوت، تِکیٛازِ آز کرہو بہٕ تۄہہِ اصٕل واش یِمن ژۄن پانٛژن کامٮ۪ن۔ اَمہِ پتہٕ روٗز ترٛیٚیِم کٲم، أسۍ چھِ ذِکرِ نبی کران۔ کیٛاہ؟ یاد روٗدِوٕ کینٛہہ؟ ترٛیٚیِم کٲم گٔے ذِکرِ نبی۔ کانٛہہ پٔرۍتن سیٖرتِ نبی صلی اللہ، کانٛہہ پٔرۍتن یِتھے پٲٹھۍ تھاو بس، وۄنۍ کٔرۍزٮ۪س نہٕ کِہیٖنۍ۔ کانٛہہ پٔرۍتن عظمتِ نبی، کانٛہہ سیٖرت۔ وۄنۍ ووٚنوُ مےٚ تَنہٕ تہِ تۄہہِ، سیٖرت گوٚو، وَتہِ ٲسۍزیو وٕچھان، یہِ چھِ حضوٗرن ہٕنٛز سیٖرت۔ اَتھ چھُنہٕ پَرواے، یہِ ٲسۍزیو تُہۍ یِتھَے پٲٹھۍ کَران۔ مٲلِس کٔرِو خدمت، یہِ گٔے حضوٗرن ہٕنٛز سیٖرت۔ ماجہِ کٔرِو عظمت، أمِس کٔرِو لول، أمِس بٔرِو ماجہِ ہٕنٛدِ عظمتس وٲتِتھ ؤنِو، أمۍ سٕنٛزن کھۄرن تل چھُ، یہِ گٔے حضوٗرن ہٕنٛز۔ اَتھ کیٛاہ پَرواے؟ نبی صٲبن ووٚن، دوٚپُن، ماجن گژھِ أکِس اَتھ زمانس منٛز بے قدری، توے چھُس بہٕ ماجہِ ہٕنٛدِس وازس پٮ۪ٹھ ودان۔ رسوٗلِ خۄدایس پرُژھ حضرتِ فاروقِ اعظمن، حضوٗر، یوٗت نہ حض ٲسۍزیو ودان۔ دوٚپُن، ژےٚ کیٛاہ زانکھ اے صدیق موج راوٕنۍ کس؟ یہِ پرُژھ رسوٗلِ خۄدایس صلی اللہ علیہ۔ توے کر بہٕ گُزٲرِش، عظمت گٔے یِہے، بیٚنہِ دِیِو، سیٖرت گٔے یِہے۔ اگر بیٚنہِ پنُن حصہٕ واتہِ، أمِس دِیِو۔ تُہۍ منٛز تہِ آسن واریاہ ژوٗر، چھُنہ؟ پرٛژھان عیٖذ دۄہ ویٖذ دۄہ باقٕے چیٖز اورٕ یورٕ، پتہٕ ییٚلہِ دپان یُتھُے سۄ منٛگان چھِ، دپان چھِ ژٕ پانس، وۄنۍ نہٕ ژےٚ تہٕ مےٚ کٕہٕنۍ تعلق۔ کیٛاہ حض یہِ؟ دوٚپُن، نہ حض، یہِ حصہٕ منٛگنہِ آے، أمِس روٗدا یاد، أمِس ہے مےٚ شانہٕ بشانہٕ کوٚر یُتھ خانٛدر، نہ حض تیٚلہِ تہِ موٚنگُن۔ ہتو اگر ژٕ أمِس 5 کرور تہِ خانٛدرس لاگکھ، تمہِ پتہٕ وسہِ نہٕ حصہٕ نکھٕ۔ ہاں، اگر یہِ بیٚنہِ اورٕ پانے نہ اکھ بخشاوُن گوٚو سُہ، تُہۍ کٔرِو دۄہے دۄہے عیٖد سالٕے یوت، ؤریَس 5 دۄہ تہٕ پتہٕ دٔپِو تُہۍ، نہ حض، وۄنۍ کرو یور، سۄ گٔے ژوٗر دِلس منٛزٕے تھاوٕنۍ۔ اگر بیٚنہِ اورے وَنہِ، مےٚ نہ حض چھُنہٕ، تتھ صوٗرتس منٛز چھِ اتھ جاے۔ کُنہِ چھوا؟ تتھ صوٗرتس منٛز چھس، نتہٕ چھنہٕ اتھ جاے تہِ کِہیٖنۍ۔ بہٕ بوزناو تۄہہِ ٲخٕر کتھ۔ یہِ گٔے سیٖرت، مگر عظمتِ رسول کٔرنا ربن پانے بیان۔ ؤنِو، ووٚننا انا اعطینا۔ یہِ کٔمۍ ووٚن؟ اچھا، یہِ ووٚن نا ورفعنا لک؟ یہِ ووٚن خۄداینٕے۔ یہِ کٔمۍ ووٚن میانیو جوانو؟ الم نشرح لک؟ تۄہہِ گوٚوا ژیر؟ 9:30 تام ہیٚکوا رُکِتھ؟ بس، 9:30 بۄن بۄنٕے کرٕ بہٕ بنٛد۔ ورفعنا لک ذکرک کٔمۍ ووٚن؟ دٔپِو، یِم سٲری تعریٖف چھا رۄب کران؟ یِم سٲری عظمت چھا رۄب بیان کران؟ حتیٰ کہ یُتُے کتہِ دوٚپُن، انا ارسلناک شاہدا مبشرا نذیرا وداعیا الی اللہ باذنہ سراجا۔ یِم سٲری تعریٖف کٔرۍ ذاتِ پاکی حضرتِ۔ ؤنِو وۄنۍ میانہِ کنچوٗ با خۄدا، عظمت چھا پانہٕ رۄب تہِ بیان کران؟ حتیٰ کہِ پانے یوت نہٕ کینٛہہ، نبی صٲبن کٔر پنٕنۍ عظمت صحابن منٛز پانے بیان۔ اوا، اوا، بہٕ بوزناو اکے، تۄہہِ لگہِ صرف کِلیوٗ اَمہِ کُ بس۔ میٲنۍ نبیَن ووٚن، دوٚپُن، ہو میانیو یارو، گۄڈٕنیُک آسہِ قیامت برپا گژھنہٕ پتہٕ نبی علیہ السلام، ییٚمۍ سٕنٛز قبر یی کھولنہٕ گۄڈٕ۔ اہن حظ، پتہٕ دوٚپُن، جنت کی زنجیر کو پہلا نبی ہلائے گا۔ نبی کرن پنٕنۍ عظمت۔ تُہۍ اگر مےٚ ٹایم آسہِ ہا، بہٕ بوزناوو تۄہہِ 100 حدیث کہِ نبی صٲبن کتہِ چھِ پنٕنۍ عظمت بیان کٔرمٕژ۔ وۄنۍ زن کرو سۄے کٲم، زاسُے ٹابٕکۍ مسجد منٛز، یہِ چھا گۄناہ؟ ؤنِو بڑِ پہن۔ اگر وۄنۍ سیرت نبی پٔرِو یا عظمت نبی پٔرِو، یِم چھِ دۄنوَے جٲیز۔ سیرتس کیٛاہ ونُن، اتھ عظمتس کیٛاہ ونُن؟ میون نبی علیہ السلام فرماوان، میانیو بزرگو، میانیو جوانو، اتھ عظمتس سیرتس منٛز اگر سیرت ؤنِو یا عظمت ؤنِو، یِمن دۄنوٕنی چیٖزن چھِ جاے۔ امہِ پتہٕ روٗز کٔژِم؟ ژوٗرِم۔ وٕچھ، کٔرِو نا اورٕ یورٕ۔ کٔژِم روٗز؟ ژوٗرِم۔ اہن حظ، ژوٗرِم کیٛاہ؟ مےٚ ووٚن، اتھ منٛز چھِ أسۍ پران درودو۔ نہ، لولہٕ پانہٕ ؤنِو۔ ؤنِو، نبیَس درود پرُن چھا جٲیز؟ لولہٕ پانہٕ ؤنِو۔ اگر درود جٲیز چھُ، تیٚلہِ ؤنۍ زِ نہٕ از بعد یہِ کیٛازِ چھُو پران، یہِ کیٛازِ چھُو یہِ کٲم کران؟ اگر میٲنۍ ووٚن، دوٚپُن، من صلی علی صلاة واحدہ، ییٚمۍ مےٚ پٮ۪ٹھ اَکے درود پوٚر۔ کٔژ؟ نہ، لولہٕ پانہٕ ؤنِو، اَکے درود ییٚمۍ پوٚر۔ اہن حظ، أمِس کیٛاہ؟ دوٚپُن، صلی اللہ علیہ عشرا، خۄدا چھُ أمِس پٮ۪ٹھ 10 رحمت نازل کران۔ وۄنۍ چھُ اتھ مسلہٕ اکھ، یُس جگڑُک مسلہٕ چھُ، سُہ أنٛزراو بہٕ وٕنی ییٚتی۔ البتہ ؤنِو، درود، نفسِ درود ٲسوا پران؟ نفسِ درود معنی گوٚو نبی کریم علیہ السلام سٕنٛدِس ذاتس پٮ۪ٹھ تُہۍ پٔرۍتو درودِ حضور، تُہۍ پٔرۍتو درودِ ابراہیم، تُہۍ پٔرۍتو کانٛہہ تہِ درود، ہر کُنہِ درودس چھُ اجازت، پرواے چھُنہٕ کینٛہہ۔ بہٕ کرٕ عرض، یُکنُے چھِوا سٲری؟ بہٕ کرٕ عرض۔ وۄنۍ ؤنِو، أکسٕے درودس سۭتۍ چھِ 10 گۄناہ گژھان، 10 ثواب گژھان عطا۔ ؤنِو بڑِ، 10 درجہٕ گژھان بلند۔ 10ن چھُ میانیو جوانو بزرگو رحمتن نازل کران پروردگار۔ اکے درود تہٕ ژور چھِ ثواب۔ ؤنِو، وۄنۍ ٲسوا درود پران؟ نہ لولہٕ ؤنِو۔ أتھۍ درودس سۭتۍ ووٚن مےٚ، دوٚپُن، أسۍ چھِ بیٚیہِ سوزان۔ ؤنِو بڑِ پہن۔ بہٕ کرٕ عرض۔ اگر کانٛہہ درودِ حضور پرِ، کانٛہہ بدل مکتبہ فکر وول گژھِ نہٕ أمِس دپُن، "ژٕ کیٛازِ چھُکھ درودِ حضور پران؟" کٕہٕنۍ پرواے چھُنہٕ۔ درودِ ابراہیم تہِ چھُ جٲیز، درودِ حضور تہِ چھُ جٲیز۔ وۄنۍ چھُ اتھ منٛز مسلہٕ اکھے، أڑۍ چھِ پران أنٛدری أنٛدری، أڑۍ چھِ پران بڑِ بڑِ۔ اتھ منٛز کۄس پریشٲنی چھُ تۄہہِ گژھان؟ مطلب، کانٛہہ پٔرۍتن تیز، کانٛہہ پٔرۍتن أنٛدری۔ اگر أنٛدری پرِ کانٛہہ، تٔمِس آسہِ تٔمِس سۭتۍ قرار یِوان، ییٖنس۔ اگر کانٛہہ بڑِ بڑِ پرِ، أمِس تہِ گژھِ نہٕ رُکاوٹ یِنۍ کرنہٕ۔ پتہٕ ونو تیٚلہِ بہٕ تہِ، اگر نبی پاک علیہ السلام آسہِ ہا أنٛدری أنٛدری پران، صحابو آسہِ ہا بوٗزمُت، تیٚلہِ کیٛاہ لیکھا بخاری منٛز؟ مسلمس منٛز کیٛاہ لیکھا؟ تتھ منٛز چھُ لیکھان، سمعت رسول اللہ، اسہِ بوٗز پننیو کنو نبی اوس فرماوان۔ امہِ کُے معنی گوٚو نبی چھُ بڑِ بڑِ اوسمُت۔ نہ لولہٕ ؤنِو۔ ہے، امِچ عکٲسی کٔر عبداللہ بن عباسن پانے، بہٕ بوزو مگر سبحان اللہ بڑِ، یہِ گژھِ مےٚ گرٕ تام یاد روزُن۔ کیٛازِ اسہِ کیٛاہ سا چھُ ہوٚتہِ گژھان پتہٕ ہُہ ہے بندٕے، سۄ لانٛز چھِ پٮ۪وان تُلٕنۍ تھوٚد۔ نہ، نہ، تُہۍ چھِوا ییٚتھۍ سٲری؟ یہِ چھَنہٕ چلنٕے۔ بجے کٔژ؟ نہ، برابر چھِ۔ نبی کریم علیہ الصلوۃ والسلامن ہٕنٛدِس اتھ، میانیو بزرگو جوانو، درودس چھِ عظمت واللہ۔ عبداللہ بن عباس فرماوان، دوٚپُن، ییٚلہِ مسجد منٛز نمازِ اوس سلام پھِران نبی، امی ساتہٕ اوسُس بہٕ نبی صٲبٕنۍ بڑِ بڑِ ذِکِر پننہِ گرِ بوزان۔ نہ، لولہٕ پاے ؤنِو۔ اسہِ متے یا کم، ہتو کٕمن کٕمن ہما مُفتیَن تہِ دِمو وۄنۍ جواب۔ لگے لگے تِم پِتکل پِتکل کھسان۔ فون تھاوان برونٛہہ کنہِ، پٔتۍ کِنۍ تھاوان رٕتۍ پردٕ تہٕ دپان، بہٕ تہِ بنیوس کُس تام بلاے۔ تُہۍ چھِو حظ ییٚتھۍ؟ گۄڈٕ چھُ اتھ متیومُت اپارِ مُلکس منٛز بسن وول اکھ نفرا، تٔمۍ رٔٹۍ مٕتۍ 26، 27 نفر پانس برونٛہہ کنہِ، سُہ پران تِتنٕے واز۔ تٔمِس چھُنہٕ 27 ادلا بدلہٕ 28 نفر بننٕے۔ یُکنُے چھِوا سٲری؟ سُہ بِچور چھُنہٕ وۄنۍ جمعہ تہِ ہٮ۪کان پرنٕے۔ تَلہٕ پرنٲیِن جمعہ، تَلہٕ ہٲیِو مےٚ سُہ جمعہ پرناوُن کُنہِ جایہِ۔ یُس مولوی صٲب نہٕ جمعہٕے ہیٚکہِ پرنٲیِتھ، یوٗت بوٚڑ پانس علامہ لیکھن وول، تٔمۍ سٕنٛز کتھ کِتھ پٲٹھۍ چھِ یِم سٲنۍ کٲشِرۍ مانان؟ مےٚ چھُنہٕ یہِ سمجھ یِوان کینٛہہ۔ اچھا ٹھیٖک، اَکہِ دۄہ چھُ سُہ اہلِ حدیثن وۄہوان، اَکہِ دۄہ جماعتن وۄہوان، اَکہِ دۄہ بریلوین وۄہوان، اَکہِ دۄہ دیوبندین وۄہوان۔ پتہٕ ییٚلہِ دپان چھِس، "ژٕ کیٛاہ؟" دپان، "نہ میں وہابی، نہ میں کتابی، میں کُس تام مسلم وہابی۔" تیٚلہِ چھا پتہ سُہ کُس بلاے چھُ؟ اوے کرٕ بہٕ گُزٲرِش، اتہِ چھِ تمے تمے ہیٚچھان، تِمنٕے تِمنٕے نِش چھِ یِم جوان سٲنۍ یِم حدیث ٹِڈ بِٹس تھاوان۔ دیٖن چھا یُتُے؟ تُہۍ چھِو حظ ییٚتۍ؟ یہِ دیٖن چھا یُتُے پیوٗنٛتُے؟ تٔمۍ سٕے مرزا جہلِمس چھُ سٲرٕے پتہ۔ تَمہِ بغٲر چھِنہٕ محدثٕے روٗدۍمٕتۍ کٔشیٖرِ منٛز۔ اہن حظ، مُلکس منٛز چھِنہٕ محدثٕے آمٕتۍ۔ تُہۍ چھِو تٔمِس پتہٕ پتہٕ پکان، سُہ چھُ تِمنٕے 50 پیٖر۔ نہ چھِ تَتہِ 26 نفر، بیٚیہِ چھِ تَتہِ کُرسی تہِ تِژَے۔ تَلہٕ سا کٔرۍتن کٲنٛسہِ سۭتۍ کتھ، نیٖرتن نٮ۪بر۔ یُس حق آسہِ، سُہ کھوژیا؟ ؤنِو بڑِ پہن۔ یُس حق آسہِ، سُہ نیرِ ہمیشہِ نٮ۪بر۔ مگر سُہ چھُ بِچور ہٮ۪کان تَمہِ نٮ۪بر نیٖرتھٕے۔ تٔمِس ییٚلہِ نہٕ تٔمۍ بِچٲرِس بایی، اگر تٔمِس بُتھِ ٹکرِ نفر جان پہن، أمِس نے ساڑٕ ستہِ یِن، دۄیہِ ترٛےٚ وَے مغزٕے بِچٲرِس گژھن خبر کوٚت۔ تَوَے موٗجوٗب کرٕ بہٕ گُزٲرِش، سُہ کتہِ چھُ بِہِتھ وۄنۍ أنٛدرٕ کنہِ؟ یہِ خۄش چھُس گژھان، دِوان ٹیبلس ٹاسا ٹاسا، دِوان دوا دوا۔ یہِ دِل وَنٮ۪س تہِ چھُ وَنان۔ اَدٕ لوٗکھ دَپان، مولوی چھا کِنہٕ سٹریٹ فاروارڈ نفر؟ دوٚپُن، یہِ چھُنہٕ کٲنٛسی مانان۔ ہتو، یُس نہٕ کٲنٛسی مانان، سُہ چھُ شیطانس مانان۔ أسۍ چھِنہٕ خۄداے تہِ مانان، أسۍ چھِنہٕ رسوٗلِ خۄداے تہِ مانان، أسۍ چھِنہٕ فرشتہٕ تہِ مانان، أسۍ چھِکھ اولیاء تہِ مانان، أسۍ چھِکھ صحابی تہِ مانان۔ بہٕ کرٕ عرض، مےٚ کُن چھُوا؟ اتھ درودس منٛز کانٛہہ درودِ حضور پٔرۍتن یا درودِ کانٛہہ لڑٲے وڑٲے ٲسۍزیو نہٕ تُلان۔ حضرت عبداللہ بن عباس چھُ وَنان، دَپان، بہٕ اوسُس گری بوزان، نبی صٲبن مۄکلو۔ اچھا، ؤنِو، تَمہِ دۄہ ٲسا مایِک؟ نہ، لولہٕ پایہِ ؤنِو۔ اگر نہٕ مایِک تہِ ٲسٕے، یہِ کِتھ پٲٹھۍ بوزِ تیٚلہِ مسجدِ ہٕنٛز کلام گرِ؟ بلال صٲب چھُنہ ییٚتنٕے بسان، نزدیٖکھٕے۔ وۄنۍ کٔرِو بنٛد مسجدِ ہٕنٛز، پٔرِو ذِکر و اذکار، گرِکٮ۪ن تِہنٛدٮ۪ن ؤنِو، تۄہہِ منٛز بوٗزا؟ اگر تِمو بوٗزمُت آسہِ، اَہن سا، یہِ خۄش گژھِوٕ تہِ ؤنِو۔ مایکہِ بغٲر مگر۔ اگر مایکہِ بغٲرٕے، مایِک ٲس نہٕ کینٛہہ، نبی کوتاہ بڑِ آسہِ ہا پران، أمۍ چھُ پننہِ گرِ بوٗزمُت نبیَن پھِر۔ نہ لولہٕ ؤنِو بڑِ پہن۔ گوٚو امیُک معنی گوٚو نبی چھُ بڑِ بڑِ اوسمُت۔ بس، اسہِ کیٛاہ چھُ اتھ سۭتۍ مسلہٕ؟ اگر نبیَن پٔر، أسۍ تہِ پرو، مگر نہ گژھِ لۄتہٕ وٲلِس وۄہو کرُن، نہ گژھِ بُلند وٲلِس تہٕ زۄرٕ پرن وٲلِس وۄہو کرُن۔ ٲخٕر کتھ کر بہٕ عرض، ؤنِو درود آوا؟ نہ لولہٕ ؤنِو۔ امہِ پتہٕ ووٚن مےٚ، أسۍ چھِ نبیَس سوزان۔ اتھ سۭتۍ چھا کٲنٛسہِ پرواے؟ پریشٲنی؟ تِکیٛازِ یہِ سلام چھُو تۄہہِ نٮ۪مازِ منٛز تہِ۔ وۄنۍ نٮ۪مازِ منٛز سوٗزتو یا نٮ۪مازِ بغٲر سوٗزتو۔ کِنہٕ کُنہِ جایہِ چھُ لیکھِتھ نٮ۪مازِ بغٲر ٲسِو نہٕ پرنٕے؟ اگر نہٕ کُنہِ جایہِ لیکھتٕے چھُ، تیٚلہِ کیٛازِ چھُو تُہۍ پریشان کران؟ أسۍ ہٮ۪کو نبیَس درود تہِ سوٗزِتھ تہٕ سلام تہِ سوٗزِتھ۔ اَکَے حدیث پرٕ بہٕ۔ آغن ووٚن، دوٚپُن، "ما من احد یسلم علی رد اللہ علی روحی حتی ارد علیہ السلام۔" مسلمس منٛز چھُ یہِ حدیث۔ دوٚپُن، رویہِ زٔمیٖنس پٮ۪ٹھ یُس اکھاہ میٲنہِ ذاتس سلام۔ لولہٕ پہن۔ تۄہہِ چھُو گژھان پتہٕ اپٲری مٔشِتھ۔ تُہۍ تھٔکوا؟ مےٚ چھُ یہِ ترٛیٚیِم پروگرام۔ بہٕ چھُس ترٛیٚیمِس منٛز بولان، بیٚیہِ چھُس مےٚ باسان اصل بولان، مگر تۄہہِ منٛز چھُنہٕ کتھ تہِ کران کٕہٕنۍ۔ دپان، یُس تہِ رویہِ زٔمیٖن گوٚوا مکہ؟ تیٚلہِ کیٛاہ مدینہ؟ رویہِ زٔمیٖن گوٚو۔ ما من احد بیٚیہِ۔ یہِ نہٕ کینٛہہ، یہِ گژھِ پرُن غفار کاک تہٕ ستار کاک۔ ما من احد گوٚو یُس اکھاہ پرِ۔ یُس اکھاہ مےٚ پٮ۪ٹھ سلام سوزِ، اہن حظ، ووٚن مےٚ یا نبی، ژٕ کیٛاہ کران؟ دوٚپُن، اَمی ساتہٕ چھُس بہٕ اہنٛزِ سلامہِ واپس جواب دِوان۔ نہ لولہٕ پہن ؤنِو بڑِ پہن۔ ؤنِو وۄنۍ میانیو جوانو بزرگو، ییٚتہِ نبی آسہِ سلام بوٗزتھٕے دِوان، تتہِ ہٮ۪کو أسۍ نٮ۪مازِ منٛز تہِ کٔرِتھ تہٕ نٮ۪مازِ نٮ۪بر تہِ کٔرِتھ، تتھ چھُنہٕ پرواے۔ اوے ییٚلہِ أسۍ وۄنۍ تھوٚد وۄتھو، أسۍ پرو یا نبی، یا رسول۔ بس رُکِو أتی، یِم گٔے ژور آیا۔ امہِ پتہٕ روٗد اکے۔ أسۍ چھِ کران لاسٹس، نہ لولہٕ پہن ؤنِو۔ کیٛازِ یورٕ چھِو تُہۍ متیمٕتۍ یِم زیادٕ، یِمے پانٛژھ کامہِ چھِ أسۍ کران۔ وۄنۍ ؤنۍزیو مےٚ، یِمو پانٛژو کامیو منٛز کۄس چھِ نٔو کٲم؟ دوٚپُن، پوٗنٛژِم ٲسۍزیو کران دُعا۔ ؤنِو میانہِ کنہِ پاک خۄدا، دُعا چھا سٲری کران أسی یوت کِنہٕ تِم سٲری تہِ؟ اچھا، اکھ چیٖز چھُس فرق، أڑۍ کران چھِ أنٛدری أنٛدری، اتھ ؤنِو أنٛدری، لۄتہِ گوٚو ٹھیٖک، لۄتہِ گوٚو توتہِ ٹھیٖکٕے، لۄتہِ گوٚو ٹھیٖک۔ أڑۍ چھِ کران، تِمن ییٚلہِ دپان، تُہۍ کیٛازِ چھِو أنٛدری کران؟ دپان، ییٚمِس اَسہِ وَنُن چھُ، سُہ چھُ۔ اچھا، ٹھیٖک۔ وۄنۍ ییٚلہِ کٲنٛسہِ دَپان، "ژٕ کیٛازِ چھُکھ بَڑِ بَڑِ کران؟" دوٚپُن، "اَتھ منٛز چھِ مےٚ واریاہ صفت۔" حضرت گۄڈٕ دوٚپُن، "اَمہِ سۭتۍ چھِ یِم اَن پَڑھ ہیٚچھان۔" گوٚو نا؟ اَہن حظ، دوٚیِم، دوٚپُن، ییٚلہِ اَمہِ سۭتۍ بَڑِ پَران چھِ، اِنسانَس چھُ نوٚے نوٚے گژھان، یِم چھِ شیطانَس دَکہٕ لَگان، سُہ چھُنہٕ یور اَژنٕے۔ کٔژ گٔے؟ اَہن حظ، ترٛیٚیِم، دوٚپُن، اَمہِ ترٛیٚیِمہِ سۭتۍ چھُنہٕ مےٚ ذہن اورٕ یور گژھان۔ بہٕ چھُس مُکمل توجہس منٛز آسان پروردگارس سۭتۍ۔ اوے چھِ أسۍ دعا کران، وۄنۍ وَنہٕ بہٕ تہِ، خۄدایا، یتھ جماعتس کر یٲری۔ یہِ کٔژِم کٲم گٔے؟ یِمنٕے پانٛژن کامٮ۪ن چھُ ناو۔ نہ، بڑِ پہن ؤنِو۔ وۄنۍ ؤنۍتو، اَسہِ کُس اَتُر کوٚر؟ اگر اَتُر کوٚر، ؤنۍتو، کۄس غلطی چھِ؟ قرآن چھا جٲیز پرُن؟ نعت چھا جٲیز؟ ذکرِ نبی کرُن چھا جٲیز؟ درود سلام پرُن چھا جٲیز؟ پوٗنٛژِم تہٕ اہم کٲم، دعا کرُن چھا جٲیز؟ یِمنٕے پانٛژن کامٮ۪ن چھُ ناو۔ نہ، لولہٕ پہن ؤنِو۔ زٕ کامہِ کیٛاہ سا چھِ اتھ منٛز علاوٕ؟ یِمن پٮ۪ٹھ اگر کٲنٛسہِ لٔٹ what بِچٲرِس دَزِ تہٕ ہیٚکہِ دٔزِتھ۔ زٕ کامہِ۔ اکھ یہِ کہِ یِم کھٔزٕر، بیٚیہِ چھُنہٕ یِمو حلوٕ بنوومُت کینٛہہ، یِم چھِ گۄڈٕ کنجوٗس پانے، حلوٕ گژھِ بناوُن یتھ مجلِس منٛز۔ اگر نہٕ پونٛسہٕ وونٛسہٕ آسنو، مےٚ ٲسۍزیو ونان، بہٕ آسہٕ انان سۭتی۔ حلوٕ آسہٕ بہٕ گرے انان بنٲیِتھ، مگر حلوٕ گژھِ بناوُن۔ یِم کۄس چیٖز آیہِ؟ نہ، ؤنِو لولہٕ پہن۔ اکھ، بیٚیہِ یِمن دۄن پٮ۪ٹھ ہیٚکہِ تتُر وتُر ؤتھِتھ۔ ہے، یِم کپٲرۍ آیہِ؟ اگر بہٕ یِمن دۄن ہُنٛد تہِ مسلے مۄکلاوٕ، تیٚلہِ ما چھُ پرواے، ما؟ دپان، ییٚمہِ دۄہ نبی پننہِ ماجہِ زاو نا، نہ درٛاے ژوٗنٛٹھۍ، یُکنُے چھِوا سٲری؟ نہ درٛاے امروٗد، نہ درٛاو ہٮ۪نٛد وٮ۪نٛد، نہ درٛاو خربُز، نہ درٛاو بدل کانٛہہ چیٖز۔ اہن حظ، تیٚلہِ دوٚپُن رۄبن کھٲلۍ تمام کھٔزٕر کُلٮ۪ن کھٔزرٕے یوت۔ وۄنۍ تۄہہِ پرابلم چھو تہٕ کیٛاہ چھو؟ اہن، اگر تتہِ ہٮ۪نٛد وٮ۪نٛد آسہِ ہن درٛٲمٕتۍ، أسۍ اَنو۔ واللہ ژھٕنو أسۍ ہٮ۪نٛد وٮ۪نٛد۔ اَکہِ دۄہ کیٛاہ سا پھسیو اکھ نفر، دوٚپُن، ہے، نبی صٲبس چھا یِمے یوت ٹٲٹھۍ، یِم کھٔزرٕے یوت؟ مےٚ دوٚپُس تیٚلہِ، دوٚپُن، تٔمِس آسہٕ اَلہٕ تہِ پسنٛد۔ مےٚ دوٚپُس، اگر اَسہِ چلہِ، أسۍ اَنو اَلہٕ تہِ، مگر تَتھ چھُ مسلہٕ، سۄ چھِ اَنٕنۍ تیٚلہِ رٔنِتھ۔ اَہن، یِتھَے پٲٹھۍ ما کھیٚیہِ کانٛہہ؟ نہ، بَڑِ پَہَن ؤنِو۔ مےٚ دوٚپُس، اگر ژےٚ تَتھ سۭتۍ چھے پریشٲنی، ژٕ یہِ مولوٗدَس منٛز، بہٕ اَنہٕ اَلہٕ دٮ۪گلُے رٔنِتھ۔ اَسہِ چھُنہٕ یہِ تہِ ٹینشن کِہیٖنۍ، أسۍ ہٮ۪کو یَتھ مجلِس منٛز اَلہٕ تہِ۔ دوٚپُن، ہے، نبی صٲبَس آسہِ ساروی کھۄتہٕ زیادٕ۔ مگر میون نبی اوس زیادٕ کھٮ۪وان اَلو کھۄتہٕ کھٔزٕر۔ عائشہ صدیقس پرٛژھِو، بخاری منٛز چھِ روایت، عبداللہ بن زبیر ونان، دوٚپُن، مےٚ پرٛژھ اکہِ دۄہ عائشہ صدیقہ رضی اللہ عنہس، تُہۍ زٕ بٲژ کِتھ پٲٹھۍ چھِو پنٕنۍ زندگی بسر کران؟ مےٚ ووٚنمس یورٕ سیوٚدُے، حضرت، کِتھ پٲٹھۍ حظ چھِو کران؟ دوٚپُن، أسۍ ووٚن اورٕ، دوٚپُن، اَسہِ چھِنہٕ 60 دۄہن یہِ دان دزان۔ حضرت، پتہٕ دوٚپُن، 61 دۄہ ییٚلہِ چھُ گژھان، کٔژِم دۄہ؟ زُو ووٚنما یِتھِس صبرس، ہتو کتہِ آسِوٕ تۄہہِ یُتھ صبر؟ میانہِ کنہِ چھُ باخۄدا، اگر شامس پیٚیِوٕ نفر، پتہٕ دٔپِو کارڈ دِکھاوو، سٔتِم پٔتِم چھُے مٔشتٕے گژھان، بہٕ چھُسا مُسلمانٕے کِنہٕ بہٕ چھُس بدل کانٛہہ نفر۔ أتھی چھُے نہٕ یِوان کینٛہہ بہٕ کیٛاہ چھُس۔ مگر یوٗت صبر کٔرِتھ تہِ چھُ میون نبی دپان، أمۍ سٕنٛز گرٕ واجِنۍ دپان، 61 دۄہ، یعنی ترٛیٚیِمہِ رٮ۪تُک ژٔنٛدٕر ییٚلہِ نیران اوس، اہن حظ، پتہٕ دوٚپُن تَمہِ دۄہ عائشہ صدیقہ فرماوان، زٕ کرٛہِنۍ چیٖز اوس نبی تناول کران۔ کٔژ؟ نہ لولہٕ پَے ؤنِو۔ حضرت، کٕم حظ کرٛہِنۍ چیٖز؟ میٲنۍ نبیَن، عائشہ صدیقن فرموو، دوٚپُن، التمر۔ دوٚپُن، اگر نہٕ کِہیٖنۍ بَنہِ تیٚلہِ ٲسۍ کھٮ۪وان۔ یہِ کیُتھ چھُ؟ کرٛہُنُے۔ اہن حظ، بیٚیہِ دوٚپُن، اگر نہٕ کھٔزٕر بَنہِ ہا، الماء، تیٚلہِ ٲسۍ چٮ۪وان ترٛیش۔ یِم زٕ چیٖز اوس کھٮ۪وان رسوٗلِ کائنات۔ کٔژِ دۄہہِ؟ 61 دۄہہِ۔ نہ لولہٕ پَے ؤنِو۔ پتہٕ ٲس دپان عائشہ، اگر نہٕ یِم زٕ چیٖز تہِ بنہِ نَے حضرت، تیٚلہِ دوٚپُن، تیٚلہِ چھِ ہمساین انصارن خاتوٗن اکھ بسان، تٔمۍ سۭتۍ چھِ ژھاوٕج دِژمٕژ خۄدایَن، سۄے چھِ مٔنٛزۍ مٔنٛزۍ دۄدٕ پیالہٕ سوزان رسوٗلِ خۄدایَس۔ کٔژِ دۄہہِ؟ 61 دۄہہِ چھُ کھٮ۪وان رسوٗلِ کائنات صلی اللہ علیہ وسلم۔ اوے کٔر مےٚ عرض، ؤنِو، کھٔزٕر چھا کھٮ۪وان؟ ؤنِو لولہٕ۔ اچھا، حل حل چھا؟ ہتو ماہِ رمضانس منٛز کۭتیاہ چھُو کھٮ۪وان؟ اگر یُہُس کھیٚیِو ہا، یُہُس سٲرسٕے زاس اوس، کر بہٕ تیٚلہِ ہوتٮ۪ن اَپٲری کرٛیک ڈاوُن، یور دِمہٕ نہٕ بہٕ کھٔزٕر وٲلسٕے آسنہٕ۔ کُنی اَندَے نہٕ۔ ییٚلہِ ماہِ رمضانس منٛز گوٚو جٲیِز تہٕ از کیٛازِ گوٚو ناجٲیِز؟ أسۍ ہٮ۪کو یتھ منٛز تہِ کھٔزٕر کھٮ۪تھ، امہِ پتہٕ روٗد دوٚیِم، أسۍ چھِ بناوان۔ نہ ؤنِو بڑِ پہن۔ میٲنۍ نبیَن ژھُن مسلے مۄکلٲیِتھ، اتھ پٮ۪ٹھ بوزو بہٕ سبحان اللہ بڑِ۔ دوٚپُن، انی احب حلوا فآکلہ۔ دوٚپُن، مےٚ چھُ حلوٕ پسنٛد تہٕ تُہۍ تہِ ٲسۍزیو کھٮ۪وان۔ کٔرۍتو شٲہی۔ وۄنۍ تۄہہِ پریشٲنی چھو یتھ مولوٗدس سۭتۍ تہٕ کۄس چھِ؟ یِمے کامہِ چھِ أسۍ یتھ مولوٗدس منٛز کران۔ اسہِ چھُ باسان ییٚمہِ سۭتۍ چھُ اسہِ رٲضۍ گژھان خۄدا تہِ تہٕ خۄداے سُنٛد۔ دوٚپُس، سون سامان چھُ یِہوٚے مولوٗد، کارنٕے چھُ بس یِہوٚے مولوٗد۔ اللہ۔ بیٚیہِ رژھ بڑِ پہن۔ از الف آدم تا عیسیٰ، مغفرت سارنٕے یِہوٚے مولوٗد۔ اللہ۔ وعدٕ گوٚو ہٮ۪تھ خۄدا محبوٗبن، تِم تہِ گٔیہِ ؤنِتھ یِہوٚے۔